اللهم صل على يا رب صل على أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم المصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين. آمين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. قال الله تبارك وتعالى في كتابه: أعوذ بالله من الشيطان اللعين الرجيم. ربنا أفرغ علينا صبرا وثبت أقدامنا وانصرنا على القوم الكافرين. صدق الله العلي العظيم. صلوات بر محمد و آل محمد. اللهم صل على محمد وآل محمد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. کتاب یُس خداوند متعالن بشریت کہِ ہدایت خٲطرٕ سوٗز، تہٕ اتھ منٛز تمام تِم چیٖز یِم انسانس مکمل گژھنہٕ خٲطرٕ تہٕ انسانس سعادت مند گژھنہٕ خٲطرٕ ضروٗری چھِ، تِہنٛدۍ اصوٗل و قواعد کٔرِن بیان۔ بعضی چیٖز کٔرِن اجمالاً، بعضی چیٖز کٔرِن تفصیلاً۔ تہٕ أمِس انسانس یہِ سمجھاونہٕ خٲطرٕ کہِ ژٕ کِتھ کٔنۍ گژھکھ مکمل، یہِ تکمیٖلُک سفر کِتھ کٔنۍ کرکھ ژٕ، تہٕ اتھ سفرس منٛز کم مشکلات یِنَے ژےٚ، کم مصیبت یِنَے ژےٚ، تہٕ تِمن مصیبتن تہٕ مشکلاتن نسبت کیٛاہ گژھِ چون رویہ آسُن، تہٕ یِمو مشکلاتو منٛزٕ نیرنہٕ خٲطرٕ تہٕ سُہ تہِ کامیٲبی سان، تَمہِ خٲطرٕ کیٛاہ چھُے ژےٚ کرُن، تِم سٲری چیٖز کٔرۍ خداوند متعالن قرآن کریٖمس منٛز ذِکر۔ تہٕ اَسہِ سمجھاونہٕ خٲطرٕ بعضی داستان تہِ کَرن بیان مُختٔلِف لُکن ہٕنٛز، پیغمبرن ہٕنٛز، قومن ہٕنٛز، کہِ یِمو یہِ سفر باوجوٗد کہِ مُشکِلات تِمن تتھ منٛز پیٚیہِ، تتھ سفرس منٛز پیٚیہِ، اما کامیٲبی تہٕ کامرٲنی سان کوٚرُکھ سُہ سفر طے تہٕ پننِس مقصدس تام وٲتۍ۔ چوٗنٛکہِ أسۍ چھِ یہِ سٲری زانان کہِ از لحاظِ اسلام ییٚلہِ أسۍ وٕچھان چھِ کہِ اکھ یُس یہِ اِنسان یتھ دُنیاہس منٛز آو، أمِس اِنسانس چھُ اکھ مقصدِ حیات۔ یہِ کائنات یۄس خۄداوندِ مُتعالن خلق کٔر، اتھ چھُ پنُن اکھ مقصد۔ بے مقصد تہٕ بے معنی چھُنہٕ خۄداوندِ مُتعالن کانٛہہ مخلوٗق خلق کوٚرمُت کینٛہہ۔ لہذا یِم مخلوٗقات یِم چھِ، یِم چھِ پننِس پننِس تتھ سفرس منٛز گامزن گژھان، پکان، بحیثیتِ مسافر پننِس تتھ ٲخری پڑاوس تام یُس تِمن چھُ۔ خۄداے چھُ أمِس اِنسانس عقٲیِد دِوان، یعنی ذہنی طور پٮ۪ٹھ اکھ سُہ تفکر دِوان، یُس أمِس یہِ سورُے نظام ذہنس منٛز سمجھاوان چھُ، تراوان چھُ۔ تَمہِ پتہٕ چھُس بیٛاکھ اکھ چیٖز تراوان کہِ یہِ ژےٚ وۄنۍ سمجھُتھ، تتھ پٮ۪ٹھ چھِ عمل کرٕنۍ۔ بعضی چیٖز چھِ انجام دِنۍ، بعضی چیٖز چھِنہٕ انجام دِنۍ کینٛہہ۔ تہٕ یُس یہِ اِنسان چھُ، أمِس چھُ پنُن اکھ طبیعت اکھ، أمِس چھُ پنُن اکھ طریٖقہ اکھ، سمجھا اکھ۔ تہٕ اتھ سفرس منٛز یا یہِ اتھ لایحہ عمل یُس أمِس خۄداوندِ مُتعالن دیُت، یہِ چھُ بعضی چیٖز زانان پانس پٮ۪ٹھ مُشکِل، بعضی چیٖز چھِ أمِس پٮ۪وان مُصیٖبت ہی۔ کہِ تِہُنٛد ظٲہِر چھُ بڑٕ دِل شِکن آسان یا حوصلہٕ شِکن آسان۔ کُنہِ کُنہِ ساتہٕ چھُ باسان یہِ کہِ یہِ سفر گژھِ نہٕ وۄنۍ ییٚمہِ اورٕ طے کینٛہہ، بلکہِ یہِ رُکیو وۄنۍ أتی۔ یہِ چھُ پرٛٮ۪تھ أکِس اِنسانَس، چاہے سُہ خبر کوٗتاہ تہِ بُزرگ آسہِ، معنوی لحاظہٕ، جسمی لحاظہٕ طاقتور آسہِ، مگر یِم مُصیٖبت چھِ، یِم مُشکِلات چھِ تٔمِس برونٛٹھ کُن یِوان، چہِ سُہ پیغمبر آسہِ، چہِ سُہ غیرِ پیغمبر آسہِ۔ مگر یَپٲرۍ چھُ أمِس نِش یِوان یہِ کہِ نسا یُس یہِ، یَتھ مےٚ عرض کوٚر، یہِ سفر یُس چھُ، یہِ چھُے ژےٚ کُنہِ تہِ حالتَس منٛز طے کَرُن۔ تہٕ یِم مُشکِلات تہٕ یِم مصٲیِب چھِ، یِم چھِ اَمِکۍ جُزء لا ینفک، یِم یِن ضروٗری یِن۔ اگر تُہۍ قرآن ٲسِو پَران، أسۍ چھِ، یہِ آیہِ آسہِ تۄہہِ سارنٕے پَتہ، "واستعینوا بالصبر والصلاة"۔ استعانت یعنی یٲری۔ یٲری چھُ اِنسان تیٚلہِ منٛگان، ییٚلہِ سُہ کُنہِ مُصیٖبتَس منٛز ہٮ۪نہٕ یی، کُنہِ مُشکِلَس منٛز۔ یٲری چھُ تَمہِ ساتہٕ اَکھ اِنسان ژھانٛڈان، ییٚلہِ تٔمِس پَنُن طاقت ختم گژھِ۔ یعنی سُہ ہیٚکہِ نہٕ وۄنۍ پانہٕ کُنسٕے زٔنِس کٔرِتھ۔ سُہ گوٚو کُنہِ مُشکِلَس منٛز، کُنُے زوٚنُے پھَسیو، اَمہِ علاوٕ ہیٚکہِ نہٕ، یوٗتاہ تٔمِس توان چھُ، یوٗتاہ تٔمِس قُدرت تہٕ طاقت چھُ، سُہ لگوو تٔمۍ۔ اَمہِ پَتہٕ چھُ تٔمِس باسان، نہ، ییٚمہِ علاوٕ ہیٚکہٕ نہٕ بہٕ وۄنۍ کٔرِتھ۔ پَتہٕ چھُ سُہ منٛگان باقیَن، دَپان چھُکھ، مےٚ کٔرِو تُہۍ یٲری یَتھ سفرَس منٛز، یَتھ کامہِ منٛز، یَتھ مُشکِلَس منٛز۔ خۄداے چھُ اَکھ نُسخہٕ دِوان، "واستعینوا بالصبر والصلاة"۔ ییٚلہِ تُہۍ کُنہِ مُشکِلَس منٛز پھٔسِو، دۄن چیٖزَن ہیٚزیو تُہۍ یٲری، استعانت کٔرۍزیو، طلبِ یٲری کٔرۍزیو تُہۍ دۄن چیٖزَن نِش، اَکھ نٮ۪ماز، بیٚیہِ صبر۔ خوب، نٮ۪ماز چھِ اَسہِ پانَس پَتہٕے، نٮ۪ماز کیٛاہ چھِ ضروٗری۔ یُس وۄنۍ یہِ صبر چھُ، صبرَس چھِ بعضی رٮ۪وایتَن منٛز یہِ لیکھِتھ کہِ یِم ہسا گٔے روزٕ، چوٗنٛکہِ روزَن منٛز چھُ اِنسان صبر کران۔ تہٕ اگر ہسا تۄہہِ مُشکِل کانٛہہ پیوٚو، أسۍ ہٮ۪کو یِتھ کٔنۍ ؤنِتھ، تَتہِ چھُ لیکھِتھ، اگر تۄہہِ کانٛہہ مُشکِل پیوٚو، تُہۍ ہیٚکِو روزٕ دٔرِتھ۔ یعنی اگر تُہۍ کُنہِ مُشکِلَس منٛز آیِو ہٮ۪نہٕ، تُہۍ کٔرِو استعانت، لٔبِو تُہۍ کَمہِ نِشہِ؟ روزو نِش۔ ییٚلہِ تۄہہِ پَنُن پان پَتھ تھوٚوُ حلال چیٖزو نِشہِ، تۄہہِ چھو سۄ قوت یِوان کہِ تُہۍ ہیٚکِو کانٛہہ مُشکِل کٲم تہِ پَتہٕ انجام دِتھ۔ اَکھ مطلب چھُس یہِ تہِ۔ اَکھ چیٖز ہٮ۪کو یہِ تہِ ؤنِتھ أسۍ کہِ چوٗنٛکہِ روزٕ چھِ اَسہِ ہیٚچھناوان صبر کرُن، روزٕ چھِ اَسہِ ہیٚچھناوان استقامت کرُن، روزٕ چھِ اَسہِ ہیٚچھناوان مُشکِلاتن سۭتۍ۔ مثلاً یِم رٮ۪تہٕ کالہِ ییٚلہِ روزٕ دۄہ اوس، ترٛیش ٲس لگان۔ اِنسان اوس یہِ ترٛیش برداش کران، مگر یہِ گٲنٛٹہٕ گٲنٛٹہٕ اوس کڑان۔ خبر کۭژاہ تہِ اگر تٔمِس ترٛیش لگہِ ہا، مگر سُہ اوس دَپان، وۄنۍ چھُ یہِ، وۄنۍ چھِ 4 گٲنٛٹہٕ، وۄنۍ چھِ 5 گٲنٛٹہٕ، وۄنۍ چھِ۔ پکان اوس ییٖتِس کالس سُہ افطارس تام واتان اوس۔ أسۍ ہٮ۪کو اَمہِ مفہوٗم منٛز ؤنِتھ کہِ ییٚلہِ تۄہہِ مُشکِل کانٛہہ یِیو، تۄہہِ چھُو دَپان، خۄداے، تُہۍ روٗزِو اَتھ کٲم کران، اَتھ رٮ۪وایتَس مُطٲبِق۔ یِتھ کٔنۍ تُہۍ روزٕ دَران چھُو، تِتھَے کٔنۍ روٗزِو تُہۍ اَتھ سۭتۍ لَڑان یِمَن مُشکِلَن سۭتۍ۔ بیٛاکھ اَکھ عام معنی یُس صبرُک چھُ، ییٚلہِ ہسا تۄہہِ مُصیٖبت پیٚیو، ییٚلہِ تۄہہِ کانٛہہ مُشکِل یِیو، کہِ تُہُنٛد یہِ جسمی تہٕ فِکری توان مۄکلہِ اَتہِ، تُہۍ کٔرِو وۄنۍ، گٔژھِو وۄنۍ رٲضی یِمن چیٖزن پٮ۪ٹھ۔ ییٚلہِ تۄہہِ مُصیٖبت آیو، خب، یہِ چھُنہٕ تۄہہِ یہِ امر، یہِ واقعہ، یہِ چیٖز چھُنہٕ تۄہہِ پسنٛد کینٛہہ، مگر تُہۍ ہیٚکِو نہٕ اَتھ کٔرِتھ۔ یہِ مثلاً زلزلہٕ آو، یہِ کینٛہہ بنوومُت اوس، سُہ مۄکلیو سورُے۔ مثلاً اولاد گٔے، مال گوٚو، متاع گوٚو، اَتنَس کیٛاہ کَرِ اِنسان؟ لہذا أمِس چھُنہٕ اَتھَن تَل کِہیٖنۍ، یُس زَن کَرِ ہا۔ یہِ چھُ کوٗشِش کَران، مثلاً اگر أمِس کانٛہہ عزیٖز بٮ۪مار گوٚو، یہِ چھُ کوٗشِش کَران، بہٕ بَچاوَن۔ یہِ چھُ تمام تر توان پَنٕنۍ لاگان، بہٕ بَچاوَن۔ اَکہِ لَٹہِ چھِ تمام مٲدی چیٖز أمِس برونٛٹھ کَنہِ گژھان ختم۔ یِم تہِ یَتھ دُنیاہَس منٛز چیٖز چھِ، یِم أکِس اِنسانَس مرنہٕ نِش بَچاوَن، تِم سٲری چھِ گژھان ختم۔ دَپان چھِ، نہ، ییٚمہِ علاوٕ چھُنہٕ اَسہِ نِش کِہیٖنۍ۔ پَتہٕ کیٛاہ چھُ یہِ کَران؟ پَتہٕ چھُ یہِ دَپان، بہٕ کَرٕ وۄنۍ صبر۔ ییٚلہِ کانٛہہ ظٲلِم کٲنٛسہِ مظلوٗمَس ظُلمَس تحت چھُ اَنان، سُہ کیٛاہ چھُ پَتہٕ دَپان؟ بہٕ کَرٕ صبر۔ اگر اَسہِ نۄقصان چھُ گژھان کانٛہہ چیٖز، أسۍ چھِنہٕ ہٮ۪کان سُہ نۄقصان رُکٲیِتھ کِہیٖنۍ۔ دَپان، وۄنۍ کیٛاہ کَرو، تقدیٖرَس اوس لیٚکھِتھ، جُز صبر چھُنہٕ اَتھ علاجا۔ یعنی تسلیٖم گژھُن تِمَن چیٖزَن برونٛٹھ کَنہِ، یِم اَسہِ ناپسنٛد چھِ۔ مُصیٖبت یی، صبر کٔرِو۔ نۄقصان گژھِ، صبر کٔرِو۔ بٮ۪مار پیٚیہِ، صبر کٔرِو۔ اے خب، ژٕ ہٮ۪کَکھ نہٕ وۄنۍ کٔرِتھ کِہیٖنۍ، لہذا کر ژٕ وۄنۍ صبر۔ ژےٚ چھِیا یِم، یعنی یَتھ وَنو، ژٕ چھُکھا دِلی رٲضی یِمَن چیٖزَن یا نہ چھُکھا؟ بہرحال، ژٕ ہٮ۪کَکھ نہٕ کِہیٖنۍ کٔرِتھ، ژےٚ چھُے کَرُن صبر۔ رہبر معظم انقلاب، خۄدا تھٲیِن تِمن پرٛٮ۪تھ کُنہِ شرٕ نِش محفوٗظ۔ تِہنٛز چھِ اکھ کِتاب، مطلب کِتاب کیٛاہ چھِ، تِم چھِ تقریٖر، چوٗنٛکہِ تِہنٛز چھِ اکثر تقاریٖر۔ تِمو چھِ مُختٔلِف جایَن پٮ۪ٹھ مُختٔلِف چیٖزَن پٮ۪ٹھ تقریٖر کٔرمٕژ۔ اکھ تقریٖر چھُ تِہُنٛد صبرَس پٮ۪ٹھ۔ یہِ صبر یُس اَسہِ یِوان وَننہٕ چھُ، وبشر الصابرین، یعنی یا رسول، بشارت دِ تِمن یِم صبر کرن وٲلۍ۔ تِم کم چھِ؟ وبشر الصابرین اذا اصابتهم مصیبہ قالوا انا للہ۔ یا رسول، اتھ چٲنِس اُمتس منٛز، اتھ انسانس، یِمن انسانن منٛز چھِ اکھ قوما اکھ، اکھ جماعتھا اکھ، یِم صٲبر چھِ، یِم صٲبر چھِ۔ تِمن دِ ژٕ بشارت، یِم صبر کران چھِ۔ بشارت کیٛاہ دِکھ؟ کہِ یُس حقیٖقت چھِ یہِ کہِ یہِ سورُے کینٛہہ دُنیا تہٕ تُہۍ ہٮ۪تھ، تُہۍ چھِو خۄداے سٕنٛدۍ۔ آمٕتۍ تہِ چھِو تَتے پٮ۪ٹھٕ، واپس تہِ چھُ گژھُن تَتے پٮ۪ٹھ۔ یعنی تُہُنٛد چھُنہٕ، یُس افسوٗس مہٕ کٔرِو کینٛہہ۔ پَتہٕ چھُ اَتھ برونٛٹھ کُن، یِم چھِ تِم یِمن پٮ۪ٹھ خۄدایہِ صلوات سوزان چھُ۔ یِمن پٮ۪ٹھ خۄدایہِ صلوات سوزان۔ یہِ چھُ اکھ تناظر اَمہِ صبر، یعنی یُس صبر کرِ، سُہ چھُ تیوٗتاہ بُلند گژھان، سُہ چھُ تیوٗتاہ عظیٖم گژھان کہِ خۄداوندِ مُتعال چھُ تٔمِس پٮ۪ٹھ پتہٕ درود و سلام و صلوات و رحمت و مغفرت سوزان۔ وۄنۍ اگر أسۍ یہِ پنُن صبر نِمو، یُس أسۍ پانہٕ صبر کران چھِ، آیا یہِ چھا صلواتن تہٕ درودن لایق؟ مثلاً بیٛاکھ کٲم، یہِ چھُ رہبر فرماوان، دَپان، یُس ہسا مفہوٗم اَسہِ پنُن صبرُک کوٚرمُت چھُ، یُس اَسہِ معنی اَتھ صبرَس کوٚرمُت چھُ، سُہ ہسا چھُ یِہوٚے یُس مےٚ عرض کوٚر کہِ ییٚلہِ کانٛہہ امرِ ناگوار آسہِ، تَتھ پٮ۪ٹھ چھُ اَسہِ رٲضی گژھُن۔ یہِ ہسا چھُ سُہ اکھ نُسخہ اکھ ظٲلمن خٲطرٕ کہِ تِم رٹن أکِس قومس یا أکِس جماعتس پننِس ظُلمس تل، تہٕ سۄ جماعت تہٕ سُہ قوم کرِ نہٕ صبر ؤنِتھ کٕہٕنۍ تہِ عکس العمل اتھ ظُلمس خلاف۔ سُہ وَنہِ سِمپل، سادٕ پٲٹھۍ وَنہِ سُہ، "ہے، بہٕ کیٛاہ کَرٕ، وۄنۍ چھُ خۄدایَن تقدیٖرَس لیوٗکھمُت، وۄنۍ پَزِ اَسہِ صبر۔" صبر چھُ سُے یُس قرآنَس منٛز لیکھِتھ، یہِ چھُ سُے صبر وَنان۔ زیادٕ کھۄتہٕ زیادٕ پَرو، "انا للہ و انا الیہ راجعون۔" گوٚو، یہِ چھُ قرآنٕے ووٚنمُت۔ اکھ ظٲلِم آو، تٔمۍ کوٚر أکِس قومَس پٮ۪ٹھ ظُلُم۔ یہِ قوم بجایہِ کہِ اَتھ ظُلمَس دی اورٕ جواب، یہِ کیٛاہ چھُ کران؟ صبر۔ یہِ صبر یُس قرآنَس منٛز چھُ، یہِ چھُ بنان ہتھیار خۄداے سٕنٛدٮ۪ن دُشمنن قومن پٮ۪ٹھ ظُلُم کرُن۔ کیٛازِ تٔمِس چھِ دَپان، یِمو چھُ صبرُک دامن وۄنۍ روٚٹمُت، بہتر اگر وۄنۍ یِمن دگوکھ تہِ، یِم ہٮ۪کن نہٕ اورٕ کٔرِتھ کِہیٖنۍ۔ یہِ کِتاب چھِ اُردو پٲٹھۍ تہِ، انٹرنیٹس پٮ۪ٹھ تہِ، تہٕ یِتھ کٔنۍ تہِ چھُ یہِ، اگر بنیو پٔرۍزیو تفصیٖلن۔ اَتھ پٮ۪ٹھ چھُ بَڑٕ اَصٕل پٲٹھۍ کوٚرمُت بحث رہبر معظمن کہِ یہِ صبرُک تناظر چھُ کیٛاہ۔ پَتہٕ چھِ تِم اَکھ نۄقطہٕ وَنان اَتنَس کہِ رٮ۪وایتَن منٛز، یعنی رٮ۪وایات یِم پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یا رٮ۪وایات یِم از ائمہ اطہار چھُ، تَتہِ نَس ہسا چھُ اَسہِ صبرٕچ تعریٖف یہِ میلان کہِ یُس تہِ کانٛہہ مُفسِد، شر آفریٖن، ظٲلِم، ظُلُم کرن وٲلۍ، یِم تہِ تُہۍ یِم چیٖز نیٖوُکھ، ییٚتنَس ییٚتنَس تہِ تُہۍ وٕچھوُکھ اَمِکۍ محرکات، ییٚتہِ یِم ظُلُم یَژھان کَرُن، یِم فساد یَژھان پھٲلاوُن، یِم شر یَژھان کَرُن چھُ، ییٚتنَس ییٚتنَس تُہۍ وٕچھوُکھ، تَتِنَس تَتِنَس ییٚلہِ قوم، نفر ثٲبت قدمی کرِ۔ رٮ۪وایتس چھِ یِوان، مثلاً، رٮ۪وایت چھِ اَسہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ رٮ۪وایت چھِ یِتھ کٔنۍ کہِ الصبر ثلاثہ، صبر ہسا چھُ ترٛےٚ قٕسمہٕ۔ یُس یہِ صبر کُلِس چھُ یِوان وننہٕ، واستعینوا بالصبر والصلاۃ، سۄ چھِ ترٛےٚ قٕسمہٕ۔ اکھ صبر چھُ صبر علی المصیبہ۔ اکھ قٕسم ہسا صبر ییٚلہِ مُصیٖبت یِوان چھُ، پتہٕ چھُ تتھ پٮ۪ٹھ یہِ صبر کران، یہِ ہسا چھُ اکھ قٕسم۔ بیٛاکھ ہسا چھُ صبر علی الطاعہ، اطاعت پروردگارس منٛز کرُن صبر۔ بیٛاکھ ہسا چھُ صبر علی المعصیہ، گۄناہ کرنس نِش صبر کرُن۔ مُصیٖبت ییٚلہِ یی، تیٖژن چھِ اَسہِ پتہ۔ قالوا انا للہ و انا الیہ، ییٖژن چھِ اَسہِ پتہ۔ بیٛاکھ چھُ صبر کتھ پٮ۪ٹھ؟ اطاعت کرنس پٮ۪ٹھ۔ بیٛاکھ چھُ صبر معصیت کرنس پٮ۪ٹھ۔ خوب، فمن صبر علی المصیبہ، ییٚمۍ کٲنٛسہِ مُصیٖبتس پٮ۪ٹھ صبر کوٚر، أمِس آو مُصیٖبت، کانٛہہ کُنہِ تہِ طریٖقہٕ، مالُک، جانُک، اولادن ہُنٛد، کُنہِ تہِ چیٖزُک مُصیٖبت آس، أمۍ کوٚر اتھ پٮ۪ٹھ صبر۔ خۄداے ہسا چھُ، یعنی صبر، أسۍ چھِنہ وَنان کٲنٛسہِ، ییٚلہِ أسۍ تعزیت نامہٕ لیکھان چھِ، پتہٕ چھِ یا مثلاً تعزیتس گژھان چھِ، دَپان چھِ، خۄدا کٔرِنَے صبر جمیٖل عطا۔ ہوپ ژےٚ آے مُصیٖبت، خۄدا کٔرِنَے صبر جمیٖل عطا۔ یُس کانٛہہ مُصیٖبتس پٮ۪ٹھ صبر کرِ تہٕ بڑٕ صبرٕ سان، یعنی صبر جمیٖل سان یہِ مُصیٖبتس پٮ۪ٹھ تحمل کرِ، خۄداوندِ مُتعال چھُ تٔمِس خٲطرٕ 300 درجہٕ لیکھان۔ چوٗنٛکہِ أمۍ کوٚر مُصیٖبتس پٮ۪ٹھ صبر۔ أمِس اکھ درجہٕ چھُ بیٚیِس درجس نِش تیوٗتاہ بُلند، یوٗتاہ زٔمیٖنہِ پٮ۪ٹھ آسمان چھُ۔ ہوپ، یہِ چھُ اکھ چیٖز دِوان خۄدا، کیٛاہ سا أمۍ کوٚر، أمِس آو مُصیٖبت، أمۍ کوٚر صبر، أمۍ کوٚر صبر۔ أمۍ کوٚر نہٕ تیُتھ کانٛہہ کارا کینٛہہ کہِ یہِ گوٚو بندگی منٛز نٮ۪بر۔ چھِنہ أڑۍ، مثلاً، کٲنٛسہِ اگر کانٛہہ تیُتھ مُصیٖبت یی، سُہ چھُ پَتہٕ اورُک یورُک آسان وَنان، پَتہٕ نٮ۪صٕف پَران خۄدایَس تہِ، نٮ۪صٕف پانَس تہِ۔ یہِ سُہ آسان چھُ، سُہ چھُ تَمہِ نِش بِلکُل، یہِ سُہ بندگی ہُنٛد تقاضہٕ چھُ، اصوٗل چھِ، تِمو منٛز چھُ سُہ نٮ۪بر نیران۔ سُہ چھُ یہِ مٔشراوان، یہِ انا للہ و انا الیہ راجعون۔ حالانکہ یہِ چھُ بوٚڑ اکھ، یَتھ آیہِ منٛز چھُ واریاہ بوٚڑ فلسفہ چھٔپِتھ کہِ کیٛازِ چھُ اَمہِ مُصیٖبت وِزِ وَنُن یہِ چھِ اصل، اَتھ چھِ أسۍ وَنان، یِم علماء چھِ اَتھ علمی لحاظس منٛز وَنان، یہِ ہسا گٔے جہان بینی اسلامی۔ ییٚمِس یہِ وِو پویِنٛٹ کٕلیر گژھِ کہِ اسلام کیٛاہ چھُ یَتھ دُنیاہَس مُتعلِق نظر تھاوان تہٕ مُسلمانَن کۄس گژھِ نظر آسٕنۍ، تیٚلہِ گوٚو سُہ کامیاب۔ تٔمِس چھُنہٕ تیٚلہِ مُشکِل۔ مُشکِل چھُ یِہوٚے کہِ تٔمِس گژھِ ہا یہِ نظریہ سیوٚد کِنہٕ یُس اَسہِ پرٛٮ۪تھ جایہِ یِوان وَننہٕ چھُ، ییٚلہِ ہسا تۄہہِ مُصیٖبت یِیو، تُہۍ پٔرۍزیو کلمہ استرجاع، انا للہ و انا الیہ راجعون۔ یہِ پٔرۍزیو، یہِ چھُنہٕ سانہِ، یعنی اَمہِ سۭتۍ میلیو تۄہہِ دِلَس تسکیٖن کِہیٖنۍ۔ یہِ تہِ ہٮ۪کو نہٕ ؤنِتھ کہِ اَسہِ چھَنہٕ اَمیُک معنی پَتہ، نہ، سارنٕے چھُ پَتہ۔ یِم یہِ انا للہ و انا الیہ راجعون وَنان چھِ، اکثر چھِ تِم یِمَن یہِ پَتہ چھُ، یہِ اَتھ جملس کیٛاہ معنی، مگر کیٛازِ چھُ یہِ وَنُن اَمہِ ساتہٕ؟ کیٛازِ چھُ یہِ اَسہِ اَمہِ ساتہٕ زبانہِ پٮ۪ٹھ اَنُن؟ یا ییٚلہِ تُہۍ کانٛہہ بوٚڑ چیٖزا کینٛہہ وٕچھِو، تۄہہِ چھُ پٮ۪وان یہِ کیٛازِ چھُ؟ تاکہِ تۄہہِ گژھیو ذہنَس منٛز کہِ یہِ تۄہہِ نیوٗہو، یہِ اوس نہٕ تُہُنٛد۔ یہِ گوٚو توٚتُے ییٚتہِ پٮ۪ٹھ یہِ آمُت چھُ۔ تہٕ تۄہہِ یۄس وۄنۍ یہِ بندگی ہُنٛد سفر کرُن چھُ، یہِ گژھِ نہٕ تۄہہِ رُکاوٹ بنٕنۍ کینٛہہ۔ بہٕ ہسا چھُس بندے خۄدا اصل، بہٕ چھُس نٮ۪ماز پران، بہٕ چھُس روزٕ تھاوان، بہٕ چھُس تمام پنٕنۍ کامہِ انجام دِوان۔ خۄدایَن یوٚژھ، تٔمۍ کوٚر مےٚ اکھ امتحانا، مےٚ اوس مال، یہِ نیوٗنم۔ ہو، اَمہِ پتہٕ کیٛاہ کرٕ بہٕ؟ بہٕ روزا اتھ سفرس پٮ۪ٹھ قٲیِم؟ بہٕ روزا اتھ فلسفس پٮ۪ٹھ قٲیِم؟ بہٕ روزا اتھ عقیٖدس پٮ۪ٹھ قٲیِم؟ کِنہٕ بہٕ دپہٕ، تا بہٕ اوسُس صُبحن شامن خۄداے خۄداے کران، نٮ۪ماز شب تہِ اوسُس پران، نذر و نیاز تہِ اوسُس کران، خۄدایس آو نہٕ کانٛہہ اتھِ، تٔمِس آس بٕے۔ میانہِ کھۄتہٕ چھُ بہتر سُہ یُس بے نمٲز چھُ، میانہِ کھۄتہٕ چھُ بہتر سُہ یُس نہٕ خۄدایس مانان، تٔمِس چھُ دۄہ کھۄتہٕ دۄہ برکت۔ مےٚ اوس باغ بنوومُت، اتھ اوس پھل آمُت، پٮ۪ٹھٕ ٹھوٚکنس ڈوٹھ، مۄکلووُن۔ اکھ گام ترٲوِتھ چھُ ہیٚنٛدۍ سُنٛد باغ، ژٕ وٕچھ تہٕ تٔمِس اگر راتھ درٛاو 10 لچھن، آز چھُس 50 لچھن۔ نہ سُہ خۄداے سٕے مانان، نہ سُہ دیٖنٕے مانان، نہ سُہ رسوٗل سٕے مانان۔ تہِ چھُ بہتر، وۄنۍ کتھ چھُ مےٚ پنُن پان خراب کرُن اتھ پٮ۪ٹھ، بہٕ تہِ پھیرٕ وۄنۍ۔ بالآخر سارنٕے چھُ کُنُے، یہِ چھِ کتھا۔ وۄنۍ اگر خۄدا مٲنِتھ مےٚ یوٗتاہ بوٚڑ مُصیٖبت یِیہِ، تہٕ تہِ چھُ مےٚ بہتر بے خۄدٲیی روزُن۔ ہورٕ کیٛاہ چھُ دیٖن وَنان؟ یُتھُے ژےٚ یہِ مُصیٖبت یی، ژٕ ؤنۍ زِ اِنا لِلّٰہ۔ اَتہِ چھُ تَران فِکرِ، یہِ صحیح چھُنہٕ یہِ گوٚمُت کینٛہہ۔ وۄنۍ برونٛٹھ کُن کیٛاہ کَرِ وۄنۍ؟ أڑۍ چھِ دِل برداشت گژھان، یعنی یہِ اَمہِ برونٛٹھ تِم آسان چھِ، اَمہِ پَتہٕ چھِنہٕ تِم تِتھ کٔنۍ کَران۔ مثلاً تٔمِس وَنو، "ہے، ژٕ اوسُکھ سَخ اِنفاق کَران، غریٖبَن دِوان، وۄنۍ کیٛاہ گوٚو؟ وۄنۍ کُس طوٗفان ووت؟ کۭتیٛاہَن غریٖبَن دیُتُم، ٲخرَس اوس مےٚ باغ، سُہ مۄکلیو سورُے۔" یعنی اَتھ سفرَس منٛز بَنے کۄس تام رُکاوَٹ۔ ییٚلہِ یہِ رُکاوَٹ آیہِ، أمۍ ترٛٲے ہتھیار۔ أمۍ دوٚپ، دوٚپُن، "نہ، بہتر۔" یا ظٲہِرَن چھُنہٕ یہِ وَنان کینٛہہ، خوب چَلٮ۪س نہٕ کِہیٖنۍ۔ ناتوان چھُ، ہیٚکہِ نہٕ کٔرِتھ کِہیٖنۍ۔ شامَن چھُ، مثلاً وٕنکیٚس چھُ، خۄدا تھٲینو یِم اَتھ، یُس تِمو زِراعت تُلو، خۄدا تھٲینو اَتھ محفوٗظ۔ اِنسانَن چھُ تھوٚومُت کھہَس منٛز گاسہٕ، أمِس چھِ پَتہ مےٚ یی پَگاہ اَتھ یِن رۄپیَس 10,000، 20,000، لَچھ یِیَس۔ صُبحَن گوٚو اَتہِ چھُنہٕ کِہیٖنۍ۔ یہِ چھُ شُپِس منٛز وَٹان سوٗر، اَمہِ بغٲر چھُنہٕ کِہیٖنۍ۔ یہِ ہیٚکیٛاہ اَتھ کینٛہہ کٔرِتھ؟ یہِ ہیٚکیٛاہ واپَس اَتھ گاسہٕ بَنٲوِتھ؟ نہ۔ یِم چھِ اَتھٕ بنٛد۔ یہِ چھُ وۄنۍ اَتہِ نَس ظٲہِری وَنان، "اِنا لِلّٰہ و اِنا اِلیہ راجعون۔" سٲری دَپان، "بہٕ چھُس بَڑٕ اَصٕل نفر، یوٗتاہ نۄقصان گوٚوس، مگر خۄدا چھُس یاد۔" یہِ اوس سُہ نفر یُس واریاہ دیٖنی کامہِ کران اوس۔ وُنیُک تام اوس نہٕ أمِس یُتھ نۄقصانا گوٚمُت۔ آز گوٚو أمِس نۄقصان، یہِ چھِنہٕ أسۍ پگہٕے پٮ۪ٹھ وٕچھان یِمو دیٖنی کامیو نِش پتھ۔ ظٲہِرَن چھُ ٹھیٖک، ظٲہِرَن پوٚر أمۍ تہِ اِنا لِلّٰہ۔ مگر یہِ روٗد پتھ۔ اَتہِ نَس کیٛاہ توٚر فِکرِ؟ أمۍ ترٛوو یہِ سفر۔ یہِ چھُنہٕ وۄنۍ اَتھ منٛز پَکَن وول کِہیٖنۍ۔ ییٚلہِ کہِ یہِ صبر کَرُن تہٕ یہِ کلمہٕ پَرُن اوس اَمہِ خٲطرٕ کہِ اگر ژےٚ یہِ مُصیٖبت ٲے، مگر ژٕ ترٛاوَکھ نہٕ پَنُن ہُہ سفر کِہیٖنۍ۔ آو، خوب آو۔ وۄنۍ کیٛاہ کَرو؟ أسۍ چھِ ثٲبت قدم، أسۍ پَکو۔ بالآخر اَتھ منٛز چھُے یہِ، یِم چیٖز چھی۔ یِم چیٖز گژھن سانٮ۪ن یقیٖنیاتن اضافہٕ کرٕنۍ، نہ کہِ یِم گژھن اَسہِ ختم کرٕنۍ۔ خوب، وۄنۍ اگر یہِ اکھ صبر اتھ پٮ۪ٹھ چھُ، مصیبت یِیَس، پرِ یہِ انا للہ و انا الیہ راجعون۔ اگر یہِ صحیح تہٕ پتہٕ اتھ پٮ۪ٹھ روزِ، خداوند متعال چھُ أمِس درجات عطا کران۔ دوٚیِم صبر چھُ کتھ پٮ۪ٹھ؟ طاعتس پٮ۪ٹھ، یعنی اطاعتس پٮ۪ٹھ کرِ صبر۔ ومن صبر علی الطاعة كتب الله له 600 درجة۔ اگر وۄنۍ کانٛہہ اطاعتس پٮ۪ٹھ کیٛاہ کرِ؟ صبر، تٔمِس چھُ خدایہِ 600 درجہٕ عطا کران۔ ییٚمیُک أکِس پٮ۪ٹھ بیٚیِس فٲصلہٕ چھُ زٔمیٖنہِ ہِنٛدِ انتہا پٮ۪ٹھٕ تا عرشِ خدایَس تام۔ ییٖتیٛاہ درجات چھُس عطا۔ تہِ کیٛاہ گوٚو؟ اطاعتس پٮ۪ٹھ چھا صبر کرُن؟ یِتھ کٔنۍ مےٚ عرض کوٚر، مختصراً کرٕ بہٕ عرض۔ مثلاً، رہبر چھِ اَتھ یِتھ کٔنۍ مثال دِوان، أسۍ ہسا درٛاے کوہَس کھسنہِ۔ أسۍ چھِ دَپان، أسۍ ہسا کھسو یَتھ ٹرٛیکِنٛگ کَرو، أزکِس الفاظن منٛز وَنو، أسۍ ہسا کھسو یَتھ کوہَس پٮ۪ٹھ۔ اَتھ کوہَس کھسنَس چھِ رُکاوَٹ۔ کینٛہہ رُکاوَٹ چھِ أنٛدرِمہٕ، کینٛہہ رُکاوَٹ چھِ نیٚبرِم۔ نیٚبرِم رُکاوَٹ چھِ، مثلاً، یہِ چھُ کھسُن بَڑٕ وُلٹہٕ پٲٹھۍ، اَتھ چھِ کَنہِ، اَتہِ چھَنہٕ وَتھ ٹھیٖک کِہیٖنۍ، مُمکِن چھُ دَب لَگہِ، مُمکِن چھُ باقٕے باقٕے یِم نیٚبرِم رُکاوَٹ، یِم چھِ روٗد پیٚیہِ، شیٖن پیٚیہِ، تۭر کَرِ، واریاہ واریاہ۔ أنٛدرِم رُکاوَٹ چھِ کہِ بہٕ گوٚژھُس نہٕ تھَکُن زیادٕ کینٛہہ، بہٕ گوٚژھُس بَڑٕ آرام سان کھسُن، کہالت یِیَس۔ ہُہ، یہِ ترٛٲیِتھ بدل جایہِ گوٚو، مثلاً، یہِ کھوٚت أکِس جایہِ، اَتہِ وٕچھُن بَڑٕ اَصٕل لۄکُٹ درٛمُن اَتہِ، اَتھ یہِ پٕلین جاے، أمۍ ترٛوو اَتِنَس آرام تہٕ دوٚپُن، وۄنۍ کُس کھسہِ ہیوٚر؟ نتیٖجہٕ کیٛاہ گژھِ؟ چاہے نیٚبرِم رُکاوَٹ یِن، چاہے أنٛدرِم رُکاوَٹ یِن، نتیٖجہٕ گژھِ، یہِ واتہِ نہٕ ہیوٚر کِہیٖنۍ۔ اگر یہِ رُکاوَٹَن پٮ۪ٹھ أتی رُکیو، اگر رُکیو، یہِ واتہِ نہٕ، أمِس چھُ دۄشوٕنی رُکاوَٹَن سۭتۍ لَڑُن۔ لٔڑِتھ چھُس واتُن ہیوٚر، آرام سان چھُس نہٕ واتُن کینٛہہ۔ وۄنۍ یُتھُے خۄداے اَسہِ دَپان چھُ، تُہۍ کٔرِو میٲنۍ اطاعت۔ خوب، ییٚمہِ ساتہٕ أسۍ اطاعت کِس مرحلَس منٛز یِوان چھِ، بالآخرہ طبیعتی اِنسان کیٛاہ چھُ وَنان؟ دۄہ کھۄتہٕ دۄہ وۄتھِ تۭر۔ طبیعت اِنسان چھُ وَنان، وۄنۍ کُس وۄتھِ صُبحٲے؟ پٮ۪ٹھٕ آسہِ نہٕ پاوَر تہِ کِہیٖنۍ۔ ییٚلہِ نہٕ پاوَر آسہِ، آب تہِ آسہِ نہٕ وُشُن، صُبحٲے پگہٲے چھُ تِلہٕ کتُر لگاوُن بُتھِس۔ چھُنہ کِنہٕ نہ؟ ماحول تہِ چھُ سرد، سورُے کینٛہہ چھُ سرد۔ وۄنۍ وۄتھٕ بہٕ صُبحٲے، چھَلہٕ بہٕ تٕرنہِ آبہٕ، ترٛاوٕ نیٚنٛدرٕے، سہلٕے چھُ۔ وۄنۍ کیٛاہ گژھِ، قضہٕے پَروس۔ چھا؟ یِم وۄنۍ مثلاً کوٚر اَسہِ پنٛنہِ جایہِ، وۄنۍ چھِ أسۍ گَرے آسان بِہِتھ وَنٛدَس، وۄنۍ لاگو أسۍ نٮ۪مازِ شب پَرُن۔ راتھ تہِ چھِ واریاہ بٔڑ، نیٚنٛدرا تہِ کَروس آرام سان۔ أتھۍ منٛز ییٚلہِ لیٚپہِ تَل کَلہٕ کوٚڑ، اورٕ آیہِ یِژھ تۭر، أمۍ لَگٲو واپَس کَلَس پٮ۪ٹھ۔ مےٚ نا پَیا اور کُس نیرِ۔ وۄنۍ وٲتِن، پٔرِن بانٛگ تہٕ سہلٕے چھُ مُستحب تہٕ وۄنۍ پَرو وٲجِبٕے۔ ییٚلہِ یہِ بٲنٛگۍ بانٛگ چھُ پَران، اَتھ ما چھِ فرقہ ورقہ گٔمٕژ آسان کِہیٖنۍ تہِ۔ وُنہِ چھُ آفتاب کھسنَس چھُ وُنہِ 1.5 گٲنٛٹہٕ۔ تھوڑا بہت کَرٕ بہٕ۔ أتھۍ منٛز ییٚلہِ وٕشنیر وٕشنیر کھوٚت تہٕ ییٚلہِ وۄتھان چھُ تہٕ سُہ چھُ آسان مۄکلیومُت کار۔ چھا؟ أمِس کیٛاہ چھِ کَرُن؟ أمِس چھِ اَکھ سۄ رُکاوَٹ چھِ أمِس۔ سۄ رُکاوَٹ، سۄ تۭر چھَس، آرام چھُس ترٛاوُن، وۄتھُن چھُس۔ یہِ چھِنہ اطاعت کَرُن خۄداے سٕنٛز، نٮ۪ماز چھَس پَرُن۔ یہِ کَتھ پٮ۪ٹھ چھُ سرنڈر کران؟ یِمن رُکاوٹن پٮ۪ٹھ۔ یِمن رُکاوٹن پٮ۪ٹھ۔ یہِ چھُ رُکان۔ أمِس چھِ وَنان، ژٕ کر صبر۔ کَمن پٮ۪ٹھ؟ اطاعتن پٮ۪ٹھ۔ ژٕ کر صبر۔ نہ یِن کہِ مثلاً ژٕ وۄتھکھ دَپکھ، ہتا یار پھسیوس، وۄنۍ کیٛاہ کَرٕ؟ اگر نہٕ وۄتھٕ، کوڑٕ وَن پٮ۪نم پگاہ۔ وۄنۍ خۄدایا، مےٚ تۭر لٔگۍ نَے، مےٚ نَرِ پھٕٹۍ نَے، مےٚ مثلاً اَتھٕ پھٕٹِن، مےٚ کیٛاہ گژھِ نَے، ذِمہٕ وار چھُکھ وۄنۍ ژٕ۔ اگر ژٕ رحم دِل آسہٕ ہاکھ، بہٕ نا وۄتھٕ ہا نہٕ تھوٚد۔ پٲغمبر صٲبَے کٔشیٖرِ آسہِ ہا آمُت، أمِس تَرِ ہا فِکرِ تِلہٕ کتُر کیٛاہ گوٚو۔ پَتہٕ وَنہِ ہا وَندَس پٔرِو نٮ۪ماز۔ تِم چھا کَتھٕ؟ پاورٕے نہٕ کُنہِ، آب نہٕ کُنہِ، أسۍ مُصیٖبت۔ وۄنۍ چھِ لٔگۍ مٕتۍ، وۄنۍ کیٛاہ کَرو؟ اَتھ چھَنہٕ دوٚیِم وَتھا۔ بَس بِچور سُہ وۄتھان پَتہٕ۔ تیُتھ مُصیٖبت آسان تٔمِس، نٮ۪ماز چھِ پَران، رَٹان بسم اللہ الرحمن الرحیم، الحمد۔ یُتھُے السلام علیکم ورحمۃ اللہ وبرکاتہ، اَکھ سلوات، دوٚیِم سلوات چھِ مےٚ ڈٕنٛگ لَگٲومٕژ تٔمۍ اَندَر۔ شُکر پننہِ خۄدایہِ، واپس وٲتۍ سٲری سٲری۔ خب، یہِ چھِ سۄ نٮ۪مازا کۄس؟ لکھرِ نٮ۪مازِ چھِ کینٛہہ چیٖز، اگر ثواب چھِ، ثواب چھِ اَتھ نٮ۪مازِ، اَتھ چھُنہٕ شک۔ أسۍ وۄتھو، نٮ۪ماز پَرو، اَتھ چھِ ثواب۔ مگر ثواب، ییٚمہِ خٲطرٕ یہِ نٮ۪ماز چھےٚ، معنوی اِنسانَس تِم درجات واتناونہٕ خٲطرٕ، معنوی لحاظ اِنسانَس بَناونہٕ، تِم چھِنہٕ اَتھ نٮ۪مازِ منٛز کِہیٖنۍ۔ نٮ۪مازِ منٛز گژھن حضوٗرِ قلب، نٮ۪مازِ منٛز گژھن خشوع، خضوع، یِم چیٖز چھِ ضروٗری۔ خب، ییٚلہِ مےٚ نٮ۪ماز لٲج، مےٚ چھِ فِکِر اورٕ یورٕ نژان، کارٕبار چھُ، ہُہ چھُ، قرض دار چھُ، شُرۍ چھِ، کٲم چھِ، مُختٔلِف چیٖز چھِ۔ بِلاخر یِم ما ہٮ۪کو أسۍ پننہِ چیٖزٕ منٛز کٔڑِتھ، ما ہٮ۪کو، یِم چھِ یِوان۔ یِم کَمہِ چیٖزٕچ رُکاوَٹ چھِ بَنان؟ یِم چھِ اَمہِ رُکاوَٹچہِ بَنان کہِ یہِ چھُنہٕ صحیح طریٖقَس منٛز اطاعت ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ یہِ چھُنہٕ تَتھ چیٖزَس واتان۔ مثلِ حج۔ یِم حجَس گژھان چھِ آز، یِم آز رٮ۪تہٕ کالہِ حجَس، یِم گٔمٕتۍ تہِ آسان رٮ۪تہٕ کالہِ، زانَن تِم حج کیٛاہ گوٚو۔ یِم وَنٛدَس منٛز گٔے، تِم تہِ چھِ آسان نالان، تِم چھِنہٕ آسان بِچٲرۍ خۄش کینٛہہ، ما خۄدا کٔرِنو رٔچھنو اَمہِ بَلایہِ نِش۔ یہِ گوٚو حج گژھُن، اور چھا گژھان؟ آز چھُ 47، 52، 53 چھُ۔ حج کٔژَن دۄہَن چھُ؟ ترٛٮ۪ن دۄہَن۔ تِمَے ترٛےٚ دۄہ چھِ کٲفی۔ کیٛازِ اگر اِنسان خبر کٔمِس سۭتۍ تہِ گژھِ حجَس، تٔمۍ آسَن تٔمِس سارے فیسلٹی دِژمٕژ، مگر یِمَن ترٛٮ۪ن دۄہَن ہیٚکِس نہٕ کِہیٖنۍ کٔرِتھ۔ تٔمِس چھُ رمی جمرات کَرُن، تٔمِس چھُ مٲدانَن منٛز نیرُن، تٔمِس چھُ عرفاتَس منٛز، مِناہَس منٛز، أمِس چھُ تاپَس لٔگِتھ۔ اورٕ چھُ کرٛاے، چھُ گرم، اَتہِ چھُ یہِ۔ یہِ چھُ بِچارٕ دَپان، کیٛاہ کَرٕ، آسنَم نَے پونٛسَے تہٕ کور کُس گژھِ؟ وۄنۍ پھَسیومُت چھُ بِچارٕ لوٚگ۔ گامَس لٔج پَتہ، یہِ چھُ وٲجِب حج، أمِس دِنہٕ نہٕ گَرِ روزنہٕ۔ یہِ چھُ وۄنۍ نیران۔ اگر نہٕ کٲنٛسہِ یہِ تفریٖح ہو، سُہ پِکنِک ٹایپ آسہِ، یہِ چھُ سَخ چیٖز۔ پَتہٕ چھِ یِم کوٗشِش کَران، کُنہِ پٲٹھۍ گٔژھۍ یِم سَتھ طواف تہٕ یِم زٕ ژور چیٖز گٔژھۍ نَکھٕ وَسٕنۍ، أسۍ کیٛاہ سا اَژہو واپَس، أسۍ بیٚہمو واپَس۔ تہٕ سۄ سختی یۄس اَتھ منٛز چھےٚ تہٕ یۄس اَمِچ معنوی پہلو یُس اَمیُک اُجاگر گژھان چھُ، اِنسانَس چھِ تِم رُکاوَٹ بَنان۔ تِم چھِ اِنسانَس رُکاوَٹ۔ انفاق، زکوٰۃ۔ مےٚ کموو ؤریَس پونٛسہٕ۔ ؤری پتہٕ ووتُم ٹایم، دَپان چھِ، "وۄنۍ ژھٕ پونٛسہٕ۔" یہِ تہِ چھُ مُشکِل۔ پونٛسہٕ میون، یورٕ آو فقیٖر کانٛہہ، دَپان چھُ، "مےٚ دِ، بہٕ کیٛازِ دِمہٕ أمِس؟" پونٛسہٕ میون، یورٕ گوٚو کانٛہہ نیچرل ڈِزاسٹر گوٚو کانٛہہ، مثلاً سہلاب آو، زلزلہٕ گوٚو، کانٛہہ بٮ۪مٲرۍ آیہِ، دَپان چھِ، "ؤلِو دِیِو سا چَندٕ تہٕ أسۍ کَرو یِمَن خٲطرٕ مدد۔" ہے، مےٚ کَموو تہٕ یِم کَموو۔ ہو، یہِ چھُ أمِس طبیعتن، حالانکہ یہِ چھُنہٕ، مےٚ کوٚر گۄڈٕنٮ۪تھ، تُہۍ پٔرۍزیو یہِ کِتاب، یہِ چھِ بَڑٕ اَصٕل کِتاب، تُہۍ پٔرۍزیو، تفصیٖلن چھُ اَتھ پٮ۪ٹھ لیٚکھِتھ۔ بِلاخر یِم چیٖز چھِ أمِس بَنان رُکاوَٹ۔ خۄدایَس چھِ پَتہ أمِس چھِ بَنان یِم رُکاوَٹ۔ مگر خۄدا کیٛاہ چھُ یَژھان؟ یہِ گژھِ کٲمِل گژھُن، یہِ گژھِ کٲمِل گژھُن۔ یہِ نفر یُس چھُ، یہِ گژھِ کٲمِل۔ عبادتو سۭتۍ گژھِ یہِ کٲمِل، عبادتو سۭتۍ گژھِ یہِ کٲمِل۔ سۭتی چھُس اَتھ قرآنَس منٛز وَنان، ژےٚ یِنَے مُصیٖبت، تَتھ چھُنہٕ شکا کٕہٕنۍ۔ میٛٲنۍ عبادت کَرنَس منٛز یِنَے ژےٚ مُصیٖبت۔ اَتھ چھَنہٕ کَتھٕے باقٕے باقٕے چیٖز۔ یۄس ژےٚ عبادت ضروٗری کَرٕنۍ چھےٚ، ییٚمہِ سۭتۍ ژٕ یَتھ، یُس ژےٚ اصوٗلِ دیٖنو سۭتۍ ذہن منٛز نوٚو چیٖز ٲے نا، سُہ ہیٚکہِ نہٕ تیٖتِس کالَس ژےٚ منٛز یِتھٕے، ییٖتِس کالَس نہٕ ژٕ یہِ عملاً انجام دِکھ۔ اَصل اِسلام، خصوٗصاً تشیع، یہِ چھُنہٕ مانٲنی تٔمِس مُسلمان یا مؤمن ییٚمِس نہٕ عمل آسہِ۔ یہِ چھُ عملہِ پٮ۪ٹھ۔ عمل چھِ اطاعت۔ اطاعتس منٛز چھِ مُصیٖبت یِوان۔ اطاعتس منٛز چھِ مُختٔلِف رُکاوٹہٕ اِنسانس برونٛٹھ کنہِ یِوان۔ یِم رُکاوٹہٕ ییٚلہِ یِوان چھِ، وۄنۍ کیٛاہ چھُ أمِس اِنسانس کَرُن؟ أمِس چھُ وَنان خۄداے کر سا صبر۔ اکھ صبر کوٚرمو عرض، ہو پھسے، وۄنۍ کیٛاہ کَرو؟ أسۍ ہٮ۪کو نہٕ کٔرِتھ کِہیٖنۍ۔ یِم تہِ چیٖز چھِ، یِمن منٛز چھُ، مصٲیِب آے، ژےٚ کیٛاہ چھُے کَرُن وۄنۍ؟ صبر، یعنی ژےٚ چھُے سرنڈر کَرُن پَنُن پان، تسلیٖم چھُے ژےٚ گژھُن۔ امیر المومنین علیہ الصلوۃ والسلام فرماوان، صبر چھُ، صبرُک مقام چھُ دیٖنس منٛز تیُتھُے یُتھ کلُک چھُ بدنس پٮ۪ٹھ۔ یہِ کوٗتاہ مُہِم چھُ۔ بعضی جایَن چھُ نصف الایمان چھُ صبر۔ اگر نہٕ، رہبر چھُ تحلیٖلس منٛز ونان کہِ اگر نہٕ صبر آسہِ، کِہیٖنۍ گژھِ نہٕ، کِہیٖنۍ تہِ گژھِ نہٕ، کٕہٕنۍ کٲم یی نہٕ کرنہٕ، نہ یی خۄداے سٕنٛز اطاعت کرنہٕ، نہ یی معصیتو نِش دوٗر روزنہٕ، کٕہٕنۍ تہِ کٲم یی نہٕ کرنہٕ اگر نہٕ صبر آسہِ۔ یِتھ کٔنۍ اِنسانس اگر کلہٕ آسہِ نہٕ، ہو، پتہٕ کتھ لگہِ یہِ؟ یہِ کیٛاہ ہیٚکہِ کٔرِتھ؟ اگر نہٕ دیٖندار تہٕ مؤمنس صبر آسہِ، زٲنۍزیو سُہ ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ۔ یوٗتاہ چھُ یہِ مُہِم۔ مگر یُس اَسہِ پننہِ جایہِ صبر چھُ، اگر نہٕ سُہ آسہِ، أسۍ روزو نہٕ دیٖندار۔ سُہ یُس اَسہِ صبر چھُ، یہِ چھا تیُتھ کہِ اَمے سۭتۍ چھِ أسۍ دیٖن بچٲیِتھ؟ نہ، صبر چھُ عمل کرناوان۔ صبر چھُ عمل کرناوان۔ صبر چھُ تِمن عملن کُن اِنسانس اشتیاق دِوان، یِم عملہٕ ظٲہِرن واریاہ سخت چھِ۔ یہِ چھِ صبرٕچ کٲم۔ کیازِ؟ چوٗنٛکہِ ییٚمہِ ساتہٕ یہِ اِنسان، یَتھ أسۍ وَنو، کانٛہہ تہِ کٲم کرنَس آمادٕ گژھان، مثلاً أسۍ نِمو دُنیٲوی کٲم، أسۍ تُلون پَنُن شُر، دَپوس، "ہے، کیٛاہ چھُے ژےٚ زٔمیٖن میون، وۄنۍ چھے ژےٚ اَتھ زٔمیٖنَس پٮ۪ٹھ زٔمیٖندٲری کَرٕنۍ۔" أمِس کیٛاہ چھُ اَتہِ؟ أمِس چھا مثلاً یہِ گژھِ، یہِ وٕچھِ تہٕ پَتہٕ کھسہِ اَتھ پانَے فصل تہِ، پَتہٕ یِیہِ لوننہٕ تہِ، پَتہٕ یِیہِ أمِس ٲسَس منٛز تہِ۔ ژٕ ترٛاو نظرٕے یٲژ، چانہِ نظرِ عنایتہٕ سۭتۍ گژھِ واریاہ چیٖز۔ نہ، تِم کَتھٕ چھَنہٕ۔ مول دَپٮ۪س، "مےٚ دیُتُے زٔمیٖن۔" اَمہِ پَتہٕ چھِ اَتھ زٔمیٖنَس منٛز چھِ سۄ استعداد، اَتہِ بَنَکھ ژٕ کرور پٔتۍ۔ ہو، دَپٮ۪س، "کِتھ کٔنۍ؟" دَپٮ۪س، "وَس تہٕ کر کٲم، اَتھ چھِ محنت کَرٕنۍ۔" ییٚلہِ یہِ محنت آیہِ، یہِ رۄپیہِ وول بننہٕ خٲطرٕ، یہِ أمیٖر بننہٕ خٲطرٕ آیہِ رُکاوٹ۔ کیٛازِ؟ أمِس چھُ وۄنۍ اَتھ پٮ۪ٹھ کار کَرُن۔ خۄداے چھُ دَپان، اَتہِ نَس گوٚو صبر۔ صبرَس گٔے کٲم۔ ہُہ صبر کہِ ژٕ بیٚہکھ، وَلہٕ سا وۄنۍ پھَسیوس، کیٛاہ کَرٕ؟ نہ، سُہ صبر نہٕ کینٛہہ۔ صبر کہِ یُس سورُے کینٛہہ پَکناوِ۔ یعنی حقیٖقی معناہَن منٛز یہِ ژےٚ مٲلۍ ووٚنُے ییٚمہِ زٔمیٖن سۭتۍ بَنَکھ ژٕ، ژٕ گژھکھ تہِ بَنُن۔ تیُتھ صبر۔ سُہ صبر چھُ اَسہِ وَنان اِسلام۔ صبر چھُ، پَتھ چھَنہٕ ترٛاوٕنۍ کینٛہہ۔ پَتہٕ یِم کیٛاہ چھِ؟ خوب، یِم چھِ یِنہٕ وٲلۍ۔ ژےٚ اگر بُلندی پٮ۪ٹھ کھسُن چھی، ژےٚ اگر ماوُنٛٹ ایوریسٹَس پٮ۪ٹھ واتُن چھی تہٕ پننہِ ناوٕ اکھ ریکارڈ بناوُن چھی کہِ بہٕ ہسا کھوٚتُس دُنہِکِس ساروی کھۄتہٕ تھٔدِس کوہَس، ہو ژٕ مہٕ زان اورٕ ترٛاونَے ژےٚ پَر تہٕ ژےٚ کھالنَے۔ یوٗتاہ ژٕ بُلند یژھان چھُکھ گژھُن، تیٖتیٛاہ چھِ ژےٚ پٮ۪ٹھ مُصیٖبت تہِ یِنہٕ وٲلۍ۔ خوب، یِم مُصیٖبت اگر ژٕ رُکاوٹ بناوَکھ، مۄکلیو۔ اگر یِم مُصیٖبت یِتھ ژٕ استقامت کرکھ تہٕ پککھ برونٛٹھ، یِم بننے ژےٚ پایدان۔ یوٗتاہ ژٕ سفرس منٛز مُصیٖبت، تیوٗتاہ گژھکھ ژٕ سخت، پۄختہٕ بنکھ ژٕ۔ ژٕ بنی آسٲنی سان ہیوٚر کھسُن۔ اگر ژٕ ژھانٛڈکھ، نہ، مےٚ گژھِ وۄنۍ آسُن سورُے کینٛہہ برونٛٹھ کَنہِ، یہِ چھُنہٕ کینٛہہ۔ اِوٕن خۄداے سٕنٛز اطاعت تہِ اگر ژٕ کرکھ، تِم تہِ چھِ چانہِ طبیعت خٲطرٕ واریاہ مُشکِل چیٖز۔ ژٕ چھُکھ نہٕ بعضی چیٖز یژھان بہٕ کرٕ۔ ژےٚ چھی نہٕ من پژان تِمن چیٖزن پٮ۪ٹھ، دِل چھی نہٕ یژھان تِمن چیٖزن پٮ۪ٹھ کرُن۔ یہِ چھے ژےٚ أنٛدروٗنی رُکاوٹ یِم ژےٚ یِوان چھِ۔ دِل چون چھُ یژھان آرام، بڑٕ کم محنت سۭتۍ زیادٕ چیٖز گوٚژھ مےٚ آسُن۔ ہو، سُہ بنہِ نہٕ کینٛہہ۔ یِم أنٛدرِم تہٕ نیٚبرِم رُکاوٹہٕ چھے ژےٚ ختم کرٕنۍ۔ یِم رُکاوٹہٕ کِتھ کٔنۍ کرکھ ژٕ ختم؟ ییٚلہِ ژٕ پانہٕ ثٲبت قدم روزکھ، ژٕ کھسکھ تھوٚد۔ اتھ چھِ ونان أسۍ صبر۔ اتھ چھِ ونان أسۍ صبر۔ ربنا افرغ علینا صبرا۔ یہِ کُس ونان؟ وصیت کران امام باقر علیہ السلام، تٔمِس کران وصیت امام زین العابدین علیہ السلام۔ فرمان چھُس، میانہِ گوٚبرٕ، یہِ چھِ ٲخری لحظات۔ ٲخری لحظاتن منٛز ما وَنہِ اِنسان، تَمہِ ساتہٕ چھُ وَنان سُہ مُہِم تریٖن چیٖز کیٛاہ چھُ؟ فرمان چھُس، میانہِ گوٚبرٕ، بہٕ کَرَے ژےٚ سۄے نصیحت، سۄے وصیت، یۄس مےٚ پنٕنۍ بابن امام حسینن کٔرمٕژ چھےٚ۔ تُہۍ کٔرِو تصور، امام حسینُن ٲخری وقت کیٛاہ چھُ؟ یعنی امام حسین ما چھُ گرِ بِہِتھ؟ ییٚلہِ ٲخری وقت امام حسینس آو، ییٚلہِ امام حسین علیہ الصلوۃ والسلام خیمہٕ گاہس منٛز واپس آے، ٲخری بار ییٚلہِ آے، کہِ اَمہِ پتہٕ درٛاے، پتہٕ گٔے شہیٖد۔ ہو، یہِ چھُ اکھ عجیٖب غریٖب منظر اکھ۔ یعنی تمام چھِ شہیٖد گٔمٕتۍ، کُنُے زوٚنُے چھُ روٗدمُت، وۄنۍ آو واپس، وۄنۍ چھِس پننِس فرزندس وصیت کرٕنۍ۔ حتیٰ کہِ بعضی رٮ۪وایت چھِ ونان، یہِ چھِ سۄے وصیت یۄس امیر المؤمنینن امام حسین علیہ السلام تہٕ امام حسن مجتبیٰ ہس کٔر۔ تہٕ یہِ وصیت روٗز ٲخرس تام پکان۔ یُس تہِ امام درٛاو، تٔمۍ کٔر بیٚیِس پننِس فرزندس یِہے وصیت۔ تتھ حالتس منٛز سُہ عاشورُک اثر، سُہ خوٗن، سۄ قیامت، سُہ مُصیٖبت، امام حسین چھُ یِوان، بیٚہوان چھُ پننِس بٮ۪مارس شاندس۔ میانہِ گوٚبرٕ، مےٚ چھُ ییٚمہِ دُنیا نیرُن۔ بہٕ کرے وصیت۔ وصیت کیٛاہ چھے؟ حقس پٮ۪ٹھ روٗزِ قٲیِم، صبر کٔرزِ۔ صبر کٔرزِ، حقس پٮ۪ٹھ روٗزِ۔ خبر کوٗتاہ تہِ یہِ تلخ آسہِ، حق ترٛٲیزِ نہٕ کینٛہہ، صبرس کٔرزِ تھپھ۔ اگر یہِ وتھ خبر کۭژاہ تہِ مُشکِل تہِ آسہِ، یہِ ترٛٲیزِ نہٕ۔ والسلام۔ یعنی یہِ چھِ تیٖژاہ مُہِم۔ چوٗنٛکہِ ییٚمہِ ساتہٕ تُہۍ حقس پٮ۪ٹھ روٗزِو، ناحق چھُنہ یورٕ، سُہ کتہِ دِیو تۄہہِ روزنہٕ؟ وتھ اگر چھِ پُر خطر چھِ، مگر وصیت ائمہ اطہار علیہم السلام چھُ یہِ کہِ صبرُک دامن رٔٹِو، حق مہ ترٛٲیوُن کِہیٖنۍ۔ وَلہٕ وٕچھو خبر کیٛاہ تہِ گژھِ۔ حق، صبر علی الطاعہ، جہاد۔ جہاد کیٛاہ چھُ؟ اطاعت۔ ییٚمہِ ساتہٕ امام تۄہہِ حُکم دِیو، تۄہہِ چھُو جہاد کرُن، یہِ چھُ وٲجِب۔ یِتھَے کٔنۍ، یِتھ کٔنۍ نٮ۪ماز پرٕنۍ چھُ، یہِ چھُ وٲجِب۔ ییٚمِس ییٚمِس قۄدرت آسہِ، تٔمِس چھُ وۄتھُن، تٔمِس چھُ جہاد۔ جہاد چھا مثلاً بازر تام گژھُن؟ جہاد چھُ تمامو چیٖزو نِش اَتھٕ چھلُن۔ حتیٰ کہِ زُو۔ کُنہِ ساتہٕ ہٮ۪کہٕ بہٕ ؤنِتھ، ہے، مےٚ اگر زُو بچہِ، بہٕ ہٮ۪کہٕ تٔمِس رۄپیَس 10,000 دِتھ۔ مےٚ چھُ اکھ آپشن چھِ مےٚ، یا دِمہٕ زُو یا دِمہٕ 10,000۔ بہٕ کیٛاہ کرٕ؟ بہٕ دِمہٕ 10,000، 10 رۄپیہِ دِمہٕ بہٕ۔ زُو دِمہٕ نہٕ۔ زُو چھُ واریاہ مُہِم چیٖز۔ مگر ییٚلہِ مُجٲہِد جہادس نیران، یہِ کیٛاہ ہٮ۪تھ چھُ نیران؟ یہِ چھُ ترٛاوان سورُے گرِ۔ گرِ، عیال، شُرۍ، مال، محبت، یِہُنٛد تعلق، یِہُنٛد سورُے ژٹان چھُ۔ واتان کوٚت چھُ؟ مٲدانس منٛز۔ اتہِ کیٛاہ چھُ سُہ؟ اتہِ چھُ زُو۔ یہِ چھُ امہِ تل تہِ نیران۔ أمِس کُس چیٖز چھُ یُس یِم رُکاوٹہٕ أمِس نِش کڑان چھُ؟ اکھ صبر یُس أمِس مُجٲہِد بنان۔ یعنی رہبر سُنٛد یہِ چھُ اکھ، یہِ چھُ تفصیٖل طلب چیٖز کہِ رہبر چھُ فرماوان، گٲڑۍ چھِ، زٕ چیٖز چھِ اتھ ضروٗری۔ اکھ چھُس موٹر، بیٚیہِ چھُس یُس موٹر پکناوِ۔ مثلاً أسۍ نِمو گٲڑۍ، یہِ چھُ اِنجن وِنجن سورُے چھُس ٹھیٖک، پکان چھَنہٕ کِہیٖنۍ، چلاوُن لاگُن کیٛاہ چھُس؟ تیٖل، پیٹرول یا ڈیزل۔ اَمہِ سۭتۍ پکہِ یہِ سورُے، یِم ٹٲر، یِم سورُے پکہِ، کرِ یہِ حرکت۔ رہبر چھُ فرماوان، تُہۍ مٲنِو یی چھُ صبر۔ یعنی یہِ اِنجن تہٕ اِنجنس یُس فیول لگان چھُ، یہِ چھُ صبر۔ اگر نہٕ یہِ آسہِ، دیٖن پکی نہٕ برونٛٹھ کُن۔ یہِ صبر، یہِ استقامت، ریزسٹنس یتھ ونان چھِ، یہِ استقامت۔ امام حسینس آیہِ تیٖتۍ مُصیبت، پتہٕ صبر۔ حضرت ایوبس ترٛووُن اکھ اکھ مُصیبت، اکھ اکھ مُصیبت، اکھ اکھ مُصیبت۔ اسہِ کیٛاہ لوٚب ایوب؟ صابر، استقامت وول۔ نہ یِم کہِ وَلہٕ سا بہٕ کیٛاہ کرٕ، حرکت نہٕ کِہیٖنۍ، سرنڈر۔ مےٚ آے ہیٚرِ مُصیبت، ہو بہٕ ہٮ۪کَکھ نہٕ یِم پانَس نِش دوٗر کٔرِتھ، ژٕ کیٛاہ کَرَکھ؟ بہٕ ترٛاوٕ اَتھٕے، بہٕ پَکہٕ نہٕ اَتھ وَتہِ پٮ۪ٹھ کِہیٖنۍ۔ یہِ گوٚو سرنڈر۔ گوٚو ارجاع، واپس۔ انقلبتم علی اعقابکم۔ افإن مات او قتل، اگر تۄہہِ یہِ رُکاوٹ یِیو کہِ پیغمبر روزِ نہٕ تۄہہِ منٛز کِہیٖنۍ، انقلبتم علی اعقابکم، تُہۍ پھِروا واپسٕے پتہٕ؟ تُہۍ کٔرِو نہٕ استقامت کِہیٖنۍ، تُہۍ ڈٔٹِو نہٕ اَتنَس اُحدٕ کِس میدانس منٛز۔ مٲنۍ تو تُہۍ پیغمبر ہسا گوٚو شہیٖد، تۄہہِ کیٛاہ چھُو کَرُن؟ تُہۍ کیٛازِ ژٔلِو؟ تۄہہِ کیٛازِ ترٛووُ مٲدان تہٕ درٛایِو؟ تۄہہِ چھُو أتی ڈَٹُن۔ تۄہہِ مُسلمانن چھُو دُشمن، تِم دُشمن کرن تۄہہِ سۭتۍ دُشمنی۔ تِم مارنو تۄہہِ، جٲنی نۄقصان واتناونو، مٲلی نۄقصان واتناونو، آبروٗک نۄقصان واتناونو، مٲدان ترٛٲوِو تہٕ ژٔلِو۔ استقامت کٔرِو، ڈٔٹِتھ روٗزِو أتی۔ یُس استقامت کرِ، خۄداے سٕنٛز یٲری چھِ تٔمۍ سٕے سۭتۍ۔ امام حسینن کٔر استقامت، زِندٕ کُس چھُ؟ نہیں کہ امام حسین چھُ سالکِ راہ، بلکہ مکتبے چھُ امام حسین۔ یعنی اگر تُہۍ آز ؤنِو، ریزسٹنسُک مطلب کیٛاہ سا چھُ؟ وٕنکیٚس چھِو تُہۍ دُنیاہَس منٛز وٕچھان، غزہ ہَس منٛز یہِ گژھان، تۄہہِ چھُ پتہ اکھ فٲیدٕ کیٛاہ آو اَمیُک؟ لُکو لوگ قرآن پَرُن۔ مُسلمانَن چھَنہٕ یہِ فرصت کِہیٖنۍ، غٲر مُسلمانو لوگ قرآن پَرُن۔ غٲر مُسلمان، اگر تِہنٛز تُہۍ حالت وٕچھِو نا، تِہنٛز کورٮ۪ن، تِہنٛدٮ۪ن لٔڑکَن نِش، تِم مٲنۍ تو گٔے گُزرے نفر۔ پردٕ وردٕ چھِنہٕ تِمن نِش، اصلاً تِم چھِ نیٖمہٕ عُریان آسان۔ تِم چھِ ودان ودان ونان آز کہِ اَسہِ چھُ قرآن پَرُن، اَسہِ دیٖتو قرآن، أسۍ پَرو قرآن۔ دوٚپُکھ، تۄہہِ کیٛازِ چھُو قرآن پَرُن؟ دوٚپُکھ، ہے، استقامت وٕچھِو تُہۍ یِہٕنٛز۔ کۭتیٛاہ ساس ٹن بم ٹھُکِکھ یِمن، زٔمیٖن بوس کٔرِکھ یِم، 10,000 کھۄتہٕ زیادٕ مٲرِکھ، 4,000 کھۄتہٕ زیادٕ چھِ شُرۍ۔ تُہۍ وٕچھِو، تُہۍ فوٹو چھِ یِوان، لۄکٕٹ بٔچی چھِ اَتھس کٮ۪تھ قرآن پَران۔ بَچہِ چھُ دَپان، مےٚ کٔرِو تُہۍ سٔرجری، تُہۍ روٗزِو دَپان، اَتھ چھی نہٕ بے حٮ۪س کَرنُک اِنجَکشَن، دَپان، بہٕ پَرٕ قرآن، تُہۍ کٔرِو سٔرجری۔ سرینڈر چھُنہٕ کُنے جایہِ۔ استقامت۔ یہِ کَتھ وٕچھ قرآن، أسۍ تہِ پَرو یہِ۔ ییٚمیُک اثر اکھ پیوٚو نا دُنیاہَس پٮ۪ٹھ، سُہ پیوٚو یہِ کہِ یہِ کُس دیٖن چھُ یُس اِنسانَس یوٗتاہ قوی بَناوان چھُ، ییٚمِکۍ شُرۍ، ییٚمِکۍ بٕڈٕ، ییٚمِکۍ جوان ییٖتیٛاہ قوی چھِ کہِ یِمَن پٮ۪ٹھ اگر خبر کیٛاہ بَلاے تہِ یی ترٛاونہٕ، یِم چھِنہٕ ہٹان کِہیٖنۍ۔ قرآن پٔرِو، تَتھ منٛز وٕچھِو تُہۍ، مےٚ چھُنہٕ ذہنَس منٛز یہِ کۄس آیہِ چھِ، کَتھ منٛز چھِ کہِ یِمَن حظ، یِم چھِ بے گۄناہ۔ یہِ اَکھ طٲیفہٕ چھُ بے گۄناہ، یِمَن چھِ دربدر کَران، گَرِ منٛز کَڑان نٮ۪بَر۔ یِمَن چھُ اَکوے گۄناہ، سُہ چھُ یہِ کہِ یِم چھِ وَنان، أسۍ چھِ مُسلمان۔ بَس یُتُے یوت چھُ یِمَن گۄناہ۔ دُنیا گوٚو حٲران۔ اگر تۄہہِ پٔزۍ پٲٹھۍ وٕچھُن چھُ نا استقامت، اگر کٲنٛسہِ شک چھُ گژھان، سید الشہداہن کِتھ کٔنۍ آسہِ سُہ استقامت کٔرمٕژ؟ نہ، کٲنٛسہِ کُنہِ ساتہٕ وَنان، کیٛاہ کَرِ اِنسان؟ بٲے تہِ، اصحاب تہِ، شُرۍ تہِ، پَتہٕ کِتھ کٔنۍ روزِ؟ بعضی ہٮ۪کہٕ نو تۄہہِ ؤنِتھ، ہے، اَسہِ ہا چھُ باسان، یہِ چھِ کہانی کیٛاہ تام۔ یوٗت نہ چھُنہٕ اِنسانَس تاب کینٛہہ، آب تہِ آسٮ۪س نہٕ، بیابان آسٮ۪س، عیال آسٮ۪س، سرکشی آسٮ۪س، نٮ۪بر نیران آسہِ، کیٛاہ پتہ نۄمن کیٛاہ بنہِ، ہُمن کیٛاہ بنہِ، پتہٕ دی سُہ پٮ۪ٹھ قۄربٲنی، پتہٕ روزِ استاد۔ یہِ چھُنہٕ، یہِ آسیو تۄہہِ کانٛہہ کہانی بنٲومٕژ۔ آز کٔرِو تُہۍ فلسطیٖنَس کُن نظر۔ یِم چھِ نموٗنہٕ تَمِکۍ، حالانکہ کُجا امام حسین علیہ السلام، کُجا کربلا۔ یِم چھِ تَتھ مکتبس پٮ۪ٹھ پکن وٲلۍ۔ أکسٕے أکسٕے نفرس چھِ 18 18 بٲژ مران۔ یعنی سُہ اگر پگاہ مرِ، تٔمِس تُلی نہٕ وۄنۍ کانٛہہ، تَتہِ چھُیی نہٕ کانٛہہ۔ شُرۍ، شیٖر خار، نوجوان، جوان، تُلان چھِ لاش، اِنسان چھُ کھڑا۔ یہِ استقامت چھِ۔ اَسہِ چھِ کِتاب، اَسہِ چھُ خۄدا، اَسہِ چھُ ایٖمان، اَسہِ چھُ رسول اللہن ووٚنمُت، یُس استقامت کَرِ، جہاد چھُ کَرُن، دُشمَنَس سۭتۍ چھُ جہاد کَرُن، خوب، اَمہِ سۭتۍ کیٛاہ گژھِ؟ نۄقصان گژھِ۔ آیا تُہۍ روٗزِوا ڈٔٹِتھ؟ آ، أسۍ تٔتی۔ یِم چھِ تِم، یِمَن پٮ۪ٹھ خۄداے صلوات سوزان چھُ۔ دُنیا کوٚرُکھ حٲران۔ اسرائیل چھُنہٕ معموٗلی چیٖز کینٛہہ۔ اسرائیلس گوٚو آزٕ اکھ رٮ۪تھ۔ اکھ رٮ۪تھ، مطلب، مےٚ چھُنہٕ ایٚگزیکٹ یہِ پتہ کینٛہہ، 7 کِلوٗمیٖٹر باے 25 کِلوٗمیٖٹر۔ ہو، اتھ منٛز چھِ 20 لچھ لُکھ بسان۔ بقولِ تِہنٛدے، یِمو 20 لچھو منٛز چھِ اکھ لۄکٕٹ اکھ جماعت، یۄس تِم ونان چھِ، یہِ ہسا چھِ دہشت گرد۔ اکھ رٮ۪تھ، کۭتۍ تام ساس ٹن بم، ہو، تمام ہتھیار گٔے یوٗز۔ وۄنۍ کوٚرُکھ اوترٕ اعلان، وۄنۍ کرو أسۍ، کوٚرُکھ بیٚیہِ اعلان، وۄنۍ کرو أسۍ ایٹامِک ہتھیار۔ بیٛاکھ اکھ ٹایپ بم چھُ، سُہ زلزلہٕ انان، وۄنۍ چھُ سُہ کرُن۔ کمن؟ یہِ چھا اورٕ بوٚڑ مُلک؟ یہِ چھُ اَکہِ مُلکُک اکھ پیوٗنٛت۔ مگر یِتھۍ چھِ لُکھ، یِتھۍ چھِ لُکھ کہِ آز گوٚو رٮ۪تھ، کِہیٖنۍ چھُنہٕ گژھان۔ نہ چھِ ہٮ۪کان اسرائیل ؤنِتھ، مےٚ کوٚر غزہ سورُے فتح، مےٚ مۄکلوو یہِ سورُے۔ نہ چھِ ہٮ۪کان ؤنِتھ، نہ، کِہیٖنۍ ہیوٚکُن نہٕ کٔرِتھ۔ کِہیٖنۍ، سُہ درماندٕ گوٚو۔ اَتھ منٛز چھُ یی، قتل غارت گژھِ۔ 10,000 لُکھ چھِ تِم، یِم ہسپتالَس منٛز رجسٹر گٔے، یِم موٗدۍ۔ ییٚلہِ پگاہ ملبہٕ وۄتھِ، تَتہِ کَم نیرَن، خۄدا بہتر زانہِ۔ خۄدا بہتر۔ اسلامس کُن بڑیو رجحان، غٲر مُسلمانو لوٚگ اسلام پرُن۔ خودِ فلسطیٖنو یِمن جاین بڑیو رجحان تشیعُک، تشیع۔ چوٗنٛکہِ ایرانس چھِ ونان، ژٕ کیازِ کران أمِس مدد؟ دپان، مےٚ چھُ مذہب ونان، مےٚ چھُ ونان امیر المومنین۔ مےٚ چھُ امیر المومنین فرماوان کہِ سُہ چھُ پننٮ۪ن دۄن شُرٮ۪ن کران وصیت۔ تِمن چھُ ونان، یہِ واتنٲیزیو میانٮ۪ن شیعن، یہِ گژھِ تم تٲریٖخس منٛز روزٕنۍ میٲنۍ۔ كونا للظالم خصما وللمظلوم عونا۔ یا حسن، یا حسین، ییٚلہِ تُہۍ ظٲلِم کانٛہہ وٕچھوُن، تٔمۍ سُنٛد دُشمن بٔنۍزیو۔ ییٚلہِ تُہۍ کانٛہہ مظلوٗم وٕچھوُن، تٔمۍ سٕنٛز یٲری کٔرۍزیو۔ دوٚپُن، مےٚ چھُ مذہبٕے یوت، بہٕ کیٛاہ کَرٕ؟ نۄقصان واتہِ ہُہ وٲتۍ۔ بہٕ کَرٕ تَتھ پٮ۪ٹھ صبر، بہٕ کَرٕ استقامت۔ بہٕ چھُس امیر المومنین سٕنٛدِس اَتھ دیٖنَس پٮ۪ٹھ، اَتھ عقیٖدَس پٮ۪ٹھ، سُہ امیر المومنین ییٚمۍ ووٚد زارٕ زارٕ، ییٚلہِ یہوٗدۍ زنانہٕ آیَس، دوٚپنَس، یا علی، چٲنِس حکوٗمتَس منٛز نِیَکھ مےٚ پازیب۔ ییٚمۍ اوٚش ہور، ییٚمۍ ووٚد۔ دوٚپُن، اگر تمام اُمتِ مسلمہ اَتھ غمس منٛز وَدِ تہٕ مَرِ وَدان وَدان، حق چھُس۔ حق چھُس۔ یہِ چھُ سُہ علی۔ ییٚمہِ ساتہٕ ایرانس پرٛٮ۪تھ لحاظ نۄقصان، مگر سۭتۍ روزان۔ اوترٕ پرٛژھُکھ أکِس عربس، دوٚپہس، پریس رپورٹرن پرٛژھُکھ، ہے، ایران کتہِ؟ دوٚپنکھ، مےٚ ؤنۍ تو یارٕ، باقٕے کتہِ؟ تُہۍ کیٛازِ نِوان اوکُن ایران؟ تُہۍ ؤنِو باقٕے کتہِ؟ سعودی عرب کتہِ؟ سُہ کیٛاہ کران وٕنکیٚس؟ کانسٲرٹ۔ کانسٲرٹ چھُنہ؟ أسۍ چھِ عام انسان۔ ییٚتنَس گُزرِ کانٛہہ، ہُہ اکھ نفر، وۄنۍ آسہِ جوان، یورٕ آسہِ بیٚیِس خانٛدر، خانٛدر وول کیٛاہ کرِ؟ یہِ چھُ وٹان سورُے۔ بہٕ ؤٹِو سا، ہمسایَس گُزریو جوان اکھ، یہِ چھُنہٕ اِنسٲنیت کینٛہہ۔ ہو، بہٕ کَرٕ خانٛدر، مگر بہٕ وَنہٕ، یِتھ کٔنۍ سُہ ظٲہِر کران چھُ خوشی، تِتھ کٔنۍ ہسا گٔژھ نہٕ گژھٕنۍ کینٛہہ۔ عرب، فلسطیٖن کم؟ عرب۔ دۄشوے عرب، دۄشوے مُسلمان، دۄشوے ہم مذہب۔ اَکہِ طرفہٕ لُکھ وَدان تہٕ مَران، بیٚیہِ طرفہٕ لوٗکھ ڈانس کران۔ خب، یِم لُکھ چھِنہ وٕچھان اَسہِ سۭتۍ کُس چھُ؟ یِم لُکھ چھِنہ وٕچھان، یِم کیٛاہ کران؟ یِم کوتُن گژھان؟ بہٕ چھُس دَپان، ہے یار، یہِ تشیع کیٛاہ چھُ، یہِ کیٛاہ چھُ وَنان؟ وَنان چھُ یہِ، اَسہِ چھُ نوٚو وٕچھُن آزٕ، یِم مظلوٗم، أسۍ چھِ ٲدمٕتۍ 1400 ؤری وَدان أتھۍ مظلوٗمیتَس پٮ۪ٹھ۔ آز چھُو تۄہہِ بَڑٕ حٲرت گژھان کہِ ییٖتیٛاہ مُلک یِم اِسلٲمی چھِ، یِم آے، یِم چھِو نہٕ تۄہہِ یٲری کران، أسۍ چھِ أتھۍ وَدان۔ تیٖتیٛاہ مُسلمان ٲسۍ، تیٖتیٛاہ مُسلمان ٲسۍ، مگر امام حسین تھوٚو کُنُے زوٚن۔ امام حسین تھوٚو کُنُے زوٚن۔ آز چھُ بالکل سُہ عیان گژھان۔ کُنہِ ساتہٕ چھُ یہِ ہضم کرُن گژھان مُشکِل۔ کِتھ کٔنۍ؟ فرزندِ رسولِ خدا صلی اللہ علیہ وسلم۔ یہِ آسہِ، یہِ نیرِ، بحث ییٚلہِ گژھان چھُ مٔنٛزۍ کٲنٛسہِ شدت پسند متعصب آسہِ کانٛہہ، سُہ چھُ وَنان، "کیٛاہ چھُو تُہۍ وَنان؟ یہِ چھُنہٕ ہضم گژھنٕچ کَتھٕے۔" حضرت زہرا سُنٛد فرزند، شیرِ خدا سُنٛد فرزند، پیغمبر سُنٛد فرزند۔ کُس حسین یُس پیغمبرن اَتھس کٮ۪تھ تُل، دوشہِ مُبارکن پٮ۪ٹھ تُلُن، لُکن ہووُن أمِس کِتھ کٔنۍ مارن؟ تۄہہِ چھُو یہِ بنٲومٕژ کیٛاہ تام کہانی۔ تِتھَے کٔنۍ تہِ آز غزہ کٮ۪ن مُسلمانن ماران۔ مُسلمان چھِ سٲری أنٛدۍ أنٛدۍ وٕچھان۔ تِم چھِنہ وَنان، تِہِنٛدۍ شُرۍ چھِنہ وَنان، أسۍ چھِنہ مُسلمان، اَسہِ ہا روٚٹُکھ آب تہِ، أسۍ چھِنہ مُسلمان۔ تِتھَے کٔنۍ مورُکھ سُہ امام حسین۔ امام حسین دَپان، میٛانٮ۪ن شُرٮ۪ن دیٖتو آب۔ کٲنٛسہِ اوس نہٕ کٕہٕنۍ۔ امام حسین علیہ السلام یُس بُلند ییٚمۍ کوٚر، ربنا افرغ علینا صبرا وثبت اقدامنا۔ داوٗد وَنان، پروردگارا، اَسہِ کر صبر عطا، بیٚیہِ دِ اَسہِ ثبات قدم، بیٚیہِ دِ اَسہِ نصرت کٲفرن پٮ۪ٹھ۔ تہٕ حقیٖقتاً یُس صبر کرِ، یُس استقامت کرِ، خۄداے چھُ تٔمِس یٲری۔ ولو چھُ کہِ ظٲہِراً تٔمۍ سُنٛد جسم ییٚمہِ دُنیاہَس منٛز روزان چھُنہٕ، مگر کامیٲبی چھِ تٔمۍ سٕنٛز۔ آز واریاہ سوال کران، ہے، وۄنۍ کیٛاہ گژھِ؟ یہِ تہِ کوٚرُکھ، میٚژ تام زٲجِکھ فلسطیٖنَس، وۄنۍ کۄس کامیٲبی گژھِ؟ ہو، تُہۍ گٔژھِو کٔرِو عاشوٗراہَس کُن نظر، تَتہِ کیٛاہ کوٚرُکھ؟ تَتہِ کھٲلِکھ نا سَر نَرِ زَن۔ کامیاب کم گٔے؟ آز یوٗتاہ کال گٔژھِتھ، أسۍ اگر ییٚتہِ نَس بِہِتھ تمام دُنیاہَس پرٛژھو، دَپوس، عاشوٗراہَس منٛز کامیاب کُس چھُ؟ یُس زِندٕ ضمیٖر وول آسہِ، سُہ کیٛاہ وَنہِ؟ امام حسین۔ ظٲہِراً کیٛاہ چھُ؟ تِہِنٛدۍ بدن چھِ پٮ۪تھ۔ ظٲہِراً چھَنہٕ تِمن کٕہٕنۍ تہِ کامیٲبی میٖجمٕژ۔ مگر حقیٖقی معنن منٛز چھُ کامیاب سید الشہداء۔ یِتھ کٔنۍ چھُ حقیٖقی معنن منٛز کامیاب یِم وٕنکیٚس ملبس تل بِچٲرۍ چھِ۔ یِمن کُنی قبر کٔرٕکھ سارنٕے۔ سُمے۔ یا امام، دفن کِتھ کٔنۍ کرو؟ فرموو نہ، باب کرون الگ دفن، چچہِ باب کرون الگ دفن، بابس سۭتۍ تھاوون بٲے صٲبٕنۍ قبر۔ پتہٕ باقین کیٛاہ کٔرِو؟ ہو، باقٕے کھٔنِو دوٚب، یِم ترٛاووکھ یِکوَٹَے۔ تی چھُنہٕ حظ گژھان؟ شُرٮ۪ن وَنان، تُہۍ کَتھ منٛز گِنٛدان؟ دَپان، یُس یہِ تُہۍ وٕچھان چھِو، یہِ چھِ کھٔنمٕژ اَمہِ خٲطرٕ۔ یُس یہِ تُہۍ زیوٗٹھ وٕچھان چھِو، یہِ چھُ کھوٚنمُت یہِ کہِ ییٚلہِ مَرَن سٲری، پَتہٕ ترٛاونَکھ ییٚتہِ منٛز۔ دَپان، اَدٕ تُہۍ کیٛاہ کَران؟ دَپان، یہِ چھِ سٲنۍ زٔمیٖن۔ أسۍ چھِ گِنٛدان تہِ أتی، أسۍ گژھو دَفَن تہِ أتی۔ یعنی آز تہِ اگر نہٕ کٲنٛسہِ کربلا فِکرِ تَرِ، تیٚلہِ رٔچھِن تٔمِس خۄداے، تیٚلہِ چھُ تٔمِس ختم اللہ علی قلوبہم۔ آز چھُ بالکل عیان سورُے کینٛہہ چھُ۔ اسلٲمی حکوٗمتٕکۍ دعویٰ کرن وٲلۍ چھِ، یِتھ کٔنۍ تَمہِ ساتہٕ ٲسۍ۔ مُسلمٲنی ہٕنٛدۍ دعویٰ کرن وٲلۍ چھِ، ییٚمہِ ساتہٕ تَمہِ ساتہٕ ٲسۍ۔ لُکھ چھِ مشغوٗل اول وقت نماز پرنس، لُکھ چھِ مشغوٗل جمعہ و جماعت برگزار کرنس۔ ہُپٲرۍ ہُم بِچٲرۍ فریاد دِوان، "هل من ناصر ینصرنا؟" لُکھ مشغوٗل، بالکل اوس یی تَمہِ ساتہٕ۔ لُکھ ٲسۍ قرآن پران، لُکھ ٲسۍ عبادت کران۔ عمر سعدن ووٚن، "جلدی کٔرِو کار تمام، نمازِ گوٚو ژیٖر۔" یی چھُ آز تہِ حال۔ خۄدا بہتر زانان، خۄداے کیٛاہ کرِ اَسہِ سۭتۍ۔ کیٛازِ أسۍ آیہِ امتحانس منٛز ہٮ۪نہٕ۔ ییٚلہِ پگاہ محرم واتہِ، أسۍ سٲری وۄتھو، کوفہٕ کٮ۪ن کرو لعنت، کوفہٕ کٮ۪ن کرو لعنت، تَمہِ وقتہٕ کٮ۪ن مُسلمانن کرو لعنت۔ ہے، شیرِ خۄدا سُنٛد فرزند اوس فریاد دِوان۔ کانٛہہ درٛاو نہٕ یٲری کرنہِ۔ تُہۍ کِتھۍ اِنسان ٲسِو؟ پوٚت پھِرِتھ اگر یِم معصوٗم وَنَن، خۄدایا، یِمَن پرٛژھ تہٕ أسۍ تہِ فریاد دِوان۔ اَسہِ وٕچھ نہٕ کٕہٕنۍ۔ امام حسین کیٛاہ فرماوان؟ مےٚ کٔرِو یٲری، مےٚ کٔرِو یٲری۔ اگر نہٕ مےٚ یٲری کٔرِو، ییٚتہِ روٗزِو نہٕ کینٛہہ۔ کیٛازِ ییٚلہِ تُہۍ پگاہ بوٗزِو، بہٕ گوس یِمن دُشمنن منٛز گرفتار، پتہٕ بوٗزِو بہٕ فریاد دِوان، مظلوٗم چھُس فریاد دِوان، پتہٕ کٔرِو نہٕ مےٚ یٲری، بُتھِ کِنۍ ترٛٲیِو خۄداے جہنمس۔ خب، ییٚلہِ خۄدایَن رَٹَن یِمن لۄکٕٹۍ لۄکٹٮ۪ن شُرٮ۪ن، بِأَيِّ ذَنبٍ قُتِلَتْ؟ گوٚبرو، تُہۍ کیٛازِ آیِو مارنہٕ؟ کوریو، تُہۍ کیٛازِ آیِو مارنہٕ؟ أسۍ ٲسۍ اَکہِ لَٹہِ وَنان، دَپان ٲسۍ، عربَس منٛز ہسا چھِ ماران، یِم ٲسۍ ماران لۄکٹٮ۪ن لۄکٹٮ۪ن کورِ ییٚلہِ زٮ۪وان ٲسۍ، پَتہٕ ٲسۍ تِمَن ماران۔ پَتہٕ سا یۄس یہِ آیہِ شریٖفہ چھِ ؤژھمٕژ، بِأَيِّ ذَنبٍ قُتِلَتْ، یہِ ہسا چھِ تِمَن کورٮ۪ن پٮ۪ٹھ ؤژھمٕژ۔ یہِ تِمَن تُلہِ خۄداے پَگاہ، کوریو، تۄہہِ وَنو، تۄہہِ کیٛازِ مٲرِو؟ اور آز ییٚلہِ أسۍ وٕچھان چھِ، 4000 شُرۍ مٲرِکھ۔ یِم چھِنہٕ تِمَے لۄکٕٹۍ لۄکٕٹۍ۔ ییٚلہِ یِمَن خۄداے تُلہِ پَگاہ، بِأَيِّ ذَنبٍ قُتِلَتْ، تُہۍ کیٛازِ آیِو مارنہٕ؟ دوٚپُس، خۄدایا، زٕ عرب لُکھ ٲسۍ، تمام ٲسۍ مُسلمان، سٲری ٲسۍ وَنان، لا الہ الا اللہ، سٲری ٲسۍ چٲنۍ نٮ۪ماز پَران، چٲنۍ اطاعت کَران، مگر یِمو کٔر ژھۄپہٕ۔ أسۍ مٲرۍ یِہِنٛدِ ژھۄپہِ۔ أسۍ مٲرۍ یِہِنٛدِ ژھۄپہِ۔ خۄدا کٔرِن یِمن اَمہِ ظُلمہٕ نِش آزاد۔ آمین۔ خۄدا کٔرِن یِمن کامیٲبی تہٕ نُصرت عطا۔ آمین۔ خۄدا کٔرِن اسرائیلس نابوٗد۔ انتہا چھُ، انتہا چھُ۔ أسۍ گٔژھۍ نہٕ اَتھ منٛز شٲمِل گژھٕنۍ کینٛہہ۔ أسۍ چھِ کم تریٖن چیٖز یُس أسۍ کران چھِ۔ ییٚلہِ أسۍ وَنان چھِ نا، یا ابا عبداللہ، اگر أسۍ آسوے، أسۍ آسوے تَتہِ منٛز، أسۍ روزوے ژےٚ سۭتۍ۔ وۄنۍ چھِنہٕ أسۍ، چٲنۍ نہضت چھِ اَسہِ تھٲومٕژ زِندٕ، چٲنۍ تحریٖک چھِ اَسہِ تھٲومٕژ زِندٕ۔ أسۍ چھِ سَمان، أسۍ چھِ وَدان۔ یہِ چھِنہٕ أسۍ وَدان کمزوری چھِ۔ نہ، أسۍ چھِ وَدان چوٗنٛکہِ یہِ چھِ اَکھ تحریٖک اَکھ۔ یہِ چھِ أسۍ پننہِ محبتُک، پننہِ اعتقادُک، پنٕنۍ یُس ژےٚ سۭتۍ اَسہِ نسبت چھِ، تَمیُک اظہار کران۔ تہٕ آمادٕ چھِ تَتھ پٮ۪ٹھ، پگاہ ییٚلہِ چون فرزند نیرِ، برونٛٹھ برونٛٹھ آسو أسۍ۔ یہِ چھُ اَسہِ ووٚنمُت، یہِ چھُ سانٮ۪ن کِتابَن منٛز لیکھِتھ، یہِ چھُ سانیو علماء منٛز ووٚنمُت۔ تہٕ تمام مظلوٗمَن تہٕ مستضعفَن چھِ اُمید عزادار سید و۔ تُہۍ وٕچھِو، یِم کَمَن مُصیٖبتَن چھِ یِم وَدان، تِم چھِنہٕ یِمو وٕچھمٕتی۔ وۄنۍ ییٚلہِ آز مُصیٖبت یی، ییٚلہِ أسۍ بوزان چھِ، مثلاً، امام حسینس مٲرِکھ شُرۍ، تصور چھُ اِنسانس گژھان۔ امام حسینس اوس علی اکبر، امام حسینس اوس علی اصغر، امام حسینس ٲسۍ بابہٕ تھٔر، تِم یِم رٔچھمٕتۍ ٲسِن، عبداللہ ابن حسن اوس، جناب قاسم اوس، یِم ٲسۍ، یِم باقٕے باقٕے ٲسۍ۔ یِہِنٛدۍ بدن چھُ امام حسین پننٮ۪ن اتھن پٮ۪ٹھ رٹان۔ حقیٖقتاً ییٚلہِ اِنسان برونٛٹھ اوس بوزان، دَپان اوس، یہِ مول کِتھ کٔنۍ چھُ زِندٕ؟ یہِ چھُنہ پَنُن مُستقبل وٕچھان ختم گژھان، سورُے کینٛہہ ختم گژھان۔ اِنسان چھُ مٔنٛزۍ اوس باسان، نہ، یہِ ہیٚکہِ نہٕ ٲسِتھ کینٛہہ۔ صُبح پٮ۪ٹھ شام تام یُس بدنٕے یٲتۍ تُلہِ، بدنٕے یٲتۍ تُلہِ، بدنٕے یٲتۍ تُلہِ۔ یۄس پۄپھ أکِس أکِس وٕچھِ نیران، أکِس أکِس وٕچھِ۔ اصل یِم کِتھ کٔنۍ روزن زِندٕ؟ یِم کِتھ کٔنۍ روزن زِندٕ؟ مگر آز چھِ أسۍ وٕچھان، أکۍ مٲلۍ چھِ ژور ژور شُرۍ رٔٹمٕتۍ۔ آز چھِ لۄکٹٮ۪ن شیٖر خارن ہٕنٛدٮ۪ن بدنن پٮ۪ٹھ، آز چھِ نوجوانن ہٕنٛدٮ۪ن بدنن پٮ۪ٹھ، آز چھِ جوانن ہٕنٛدٮ۪ن بدنن پٮ۪ٹھ۔ اَسہِ چھُ تران فِکرِ، خۄدایا، یِمن دیٖزِ سُے صبر یُتھ حسینس کربلاہس منٛز۔ امام حسین اوس صٲبر، امام حسینن کوٚر صبر۔ چھُنہ بالآخرہ اِنسان چھُ، احساسات چھُ، محبت چھُ، یُس روٚچھمُت آسہِ، پتہٕ وٕچھ سُہ یِتھ کٔنۍ پتہٕ ملبس منٛز، خۄدا بہتر زانان، خوٗنس منٛز۔ اوترٕ آسیو تۄہہِ وٕچھمُت سۄ لیڈی ڈاکٹر، سۄ ٲس بِچٲرۍ یِمن مٔریٖضن کران، اَتہِ کٔتۍ ہسپتالٕے بچیوٕ۔ سۄ ٲس تِمن علاج کران۔ سۄ ٲس وۄنۍ نیران ایمرجنسی منٛز گژھان، أتھۍ منٛز وٕچھ تِمن ڈٲنۍ پکان، تَتھ منٛز وٕچھِن کوٗر۔ سۄ ٲنٕکھ تورٕ مٔرِتھ۔ تٔمۍ سُنٛد حال کیٛاہ آسہِ؟ سۄ ٲس باقین بچاوان، وۄنۍ سۄ پننہِ کورِ، تٔمِس ہیوٚک نہٕ کِہیٖنۍ کٔرِتھ۔ پتہٕ کٔرہَس نالہٕ موٚت، نِیَکھ ہوکُن۔ کیٛازِ تٔمِس ٲس سۄ حالتٕے، سۄ ہیٚکہِ ہا تٔمِس وٕچھِتھ۔ حقیٖقتاً یِمن ماجن کٔمۍ دیُت یہِ صبر؟ یِمن مالٮ۪ن کٔمۍ دیُت یہِ صبر؟ کُس آسہِ آز اَتھ ہُنِرانس وٲرانس منٛز یِوان، میانیو شُریو، خۄدا کٔرِنو صبر عطا۔ کٔمۍ سٕنٛدِ اُمید پٮ۪ٹھ آسن یِم؟ خۄدا بہتر، خۄدا بہتر۔ یعنی حقیٖقتاً کٲنٛسہِ اگر شوق چھُ معرکہ کربلا، حالانکہ بعضین چھُ یہِ سخ گژھان، وۄنۍ یہِ ہسا چھُ کربلا سۭتۍ رلاوان۔ گوٚو کربلا چھُنہٕ سرزمیٖنِ کربلٲے یوت کینٛہہ، کربلا چھُ اکھ تاریٖخ، یہِ چھُ اکھ فِکر۔ شاید اگر نہٕ کٲنٛسہِ فِکرِ تَرِ، تَتھ کیٛاہ کَرو، یہِ چھُ اکھ فِکر۔ یزید و حسین چھُ ہمیشہِ۔ آز چھِ أسۍ وٕچھان بدلہِ طریٖقس منٛز۔ یِم چھِ مُسلمان۔ جناب زہرا سلام اللہ علیہا چھِ فرماوان، اے مُسلمانو، علی تہٕ پیغمبر چھُو تۄہہِ مول۔ خۄدا بہتر زانان۔ جناب جناب زہرا آسہِ ہا یَتھ گژھان یِمَن۔ مےٚ چھُ پٮ۪وان عاشورہ یاد۔ بہٕ اوسُس یِتھَے کٔنۍ بدلہٕ پَتہٕ بدلہٕ پھیران۔ اِنسانَس چھُ دِل چھُنہٕ یہِ پَژان، ییٚلہِ یِتھی مراحل وٕچھان چھُ۔ بوے چھُ بیٚنہِ تھپھ کٔرِتھ، ژھانٛڈان چھُ باقیَن، اَسہِ ٲسۍ زٕ ترٛےٚ، تِم کوٚت گٔے؟ پَتہٕ چھِ کیٛاہ لاشہِ اَنان برونٛٹھ کَنہِ، یا چھِ دَپان وٕنکٮ۪س چھُ ہُہ بہٕ۔ سُہ منظرٕے چھُ عجیٖب، سُہ منظرٕے چھُ عجیٖب۔ پَتہٕ سُہ اظہار کَرُن، اللہ خۄدا دِنَکھ صبر، خۄدا دِنَکھ استقامت۔ تِم چھِ تَتھ منٛز تہِ وَنان پانہٕ، أسۍ کَتہِ تہٕ حسین کَتہِ؟ حقیٖقتاً واریاہَن جایَن وٕچھِو تُہۍ، ییٚلہِ مول ییٚلہِ نیٚچوِس بیٚہوان چھُ شانٛدَس پٮ۪ٹھ، پَتہٕ چھِ دَپان، وۄنۍ کیٛاہ؟ اَکھ ما ژور پانٛژھ سَن تھٲومٕتۍ کَفَن ؤلِتھ برونٛٹھ کَنہِ۔ وۄنۍ مےٚ ٲسۍ یِم شُرۍ، یِم مٲلۍ، کَتہِ حسین تہٕ کَتہِ؟ شاید أمِس چھُ پٮ۪وان سُہ یاد، ییٚلہِ علی اکبر درٛاو۔ بوٗزمُت آسہِ، حقیٖقتاً آسہِ بوٗزمُت۔ سُے آسہِ یِمن صبرُک اکھ سُہ میلان کہِ نہ، اَسہِ پَزِ روزُن مٲدانَس منٛز۔ سُہ دِل باک آسان ژھٹان، یِتھ کٔنۍ سید الشہداہن ژھٹہِ۔ پتہٕ پتہٕ درٛاس نا، ریشہِ مُبارکس تھپھ کٔرٕن نا۔ زار زار ووٚدُن، زار زار ووٚدُن۔ بوزِ ہس کُس؟ پتہٕ ووٚنُن خۄدایَس، دوٚپُس، خۄدایا، وۄنۍ روٗزِ ژٕے شٲہِد۔ مےٚ اوس یہِ گوٚبرا اکھ، مثلِ پیغمبر اوسُم۔ اما یہِ درٛاو، وۄنۍ چھَم نہٕ پتہ، وۄنۍ وٕچھنا کِنہٕ کِہیٖنۍ۔ خۄدا بہتر زانان حال امام حسین کیٛاہ آسہِ۔ أسۍ ہٮ۪کو یُتُے ؤنِتھ، یُس صبر حسینس عطا کوٚرُن، سُے صبر کٔرِن یِمن مالٮ۪ن عطا۔ ییٚلہِ یِم اوترٕ وٕچھ اکھ ڈاکٹر آسان یِتھَے کٔنۍ علاج کران، پتہٕ چھُ آسان اتھ کمرس منٛز بیڈس پٮ۪ٹھ پیٚمٕژ لاش۔ ییٚلہِ سُہ وٕچھان، گوٚو حٲرتھ۔ دوٚپُن، أمِس کیٛاہ گوٚو؟ دوٚپُن، یہِ چھُ أمِس نیٚچوٗ۔ سُہ ژاو علاج کرنہِ، أمِس ٲس پتہ خبر کُس آسہِ۔ ییٚلہِ بیڈس پٮ۪ٹھ نیٚچوٗ وٕچھُن موٗدمُت، بیٚیہِ جوان نیٚچوٗ، خۄدا بہتر زانان تٔمِس کیٛاہ حال آسہِ گوٚمُت۔ ہے، سُہ ژوٚل پتھ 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 ژوٚل سُہ واپس۔ بہٕ کرس یِم زٕ جملہٕ عرض، خۄدا دِنَے اجر۔ ییٚلہِ کربلاہس منٛز فریاد گوٚو، امام حسین اوس خیمہٕ گاہس منٛز، تمام حواس ٲسِس قتل گاہس کُن۔ ییٚلہِ اورٕ فریاد گوٚو، بابا علیک منی السلام۔ أسۍ ہٮ۪کو نہٕ اندازٕ کٔرِتھ امام حسینس کیٛاہ آسہِ گوٚمُت۔ خۄدا کٔرِن درجات عٲلی آغہٕ صٲبس۔ سُہ اوس اکھ اتنس روایت اکھ پران۔ فرماوان اوس کہِ اتھ چھِ، یہِ روایت چھِ کٔرمٕژ بقول شیخ جعفر شُشتری۔ تِم ٲسۍ فرماوان، ییٚلہِ سُہ آلو گوٚو، یا ابتا علیک منی السلام، بابا میٲنۍ ٲسۍ نَے خۄدا حافظی، وۄنۍ یی زِ نہٕ یور، وۄنۍ بہٕ درٛاس۔ جناب سکینہ فرماوان، بابس لجہِ أچھ درس۔ مےٚ دوٚپ، زہرۍ کِنۍ ژوٚلُس زُوٕے نیٖرِتھ۔ کیٛازِ مےٚ وٕچھ بابہٕ فقط ودان، حرکتھا ٲسٕس نہٕ کینٛہہ۔ اما امہِ پتہٕ ووٚتھ تہٕ درٛاو۔ اوس فقط کران، یا علی، یا ولدی، یا علی، میانہِ علی کتہِ پیوہم؟ اتھ بیابانس منٛز اکہِ طرفہٕ یِوان، بیٚیہِ طرفہٕ گژھان، ژھانڈان۔ کیازِ؟ شاید أچھن اوسُس نہٕ وۄنۍ گاشا روٗدمُت کینٛہہ، وۄنۍ اوسُس نہٕ اتھِ یِوان کینٛہہ۔ ژھانڈان اوس، ووت تتھ جایہِ ییٚتنس یہِ نوٗرِ دیٖدٕ شوٚنٛگمُت اوسُس۔ اما کیٛاہ وُچھُن خاکس تہٕ خوٗنس منٛز؟ خۄدا بہتر زانان، پانے بیوٗٹھا کِنہٕ بے اختیار گوٚو بِہِتھ۔ یہِ رتہٕ بوٚڑ سر تھووُن پننہِ کۄچھِ پٮ۪ٹھ، چھُس یہِ خوٗن وۄتھراوان۔ کیٛاہ چھُس ونان؟ میانہِ گوٚبرٕ، شرم کٔرٕکھ نا؟ میانہِ علی، ژٕ اوسُکھ نا شبہ پیغمبر؟ پیغمبر سُنٛد تہِ لحاظ کوٚرہے نا؟ مرثی پران، پننِس أمِس جوانس شاندس پٮ۪ٹھ مرثی پران۔ قرار چھُس نہٕ یِوان۔ یہِ سر تُلان، یہِ رٹان سیٖنس سۭتۍ، دِوان فریاد، ژھانڈان أمِس علی اکبرس، اما قرار چھُس نہٕ یِوان۔ تمہِ پتہٕ لاگان یہِ بُتھ بُتھِس سۭتۍ، فوضع خدہ علی خدہ، یہِ بُتھ تراوان بُتھِس سۭتۍ، اما آرام چھُس نہٕ یِوان۔ امہِ پتہٕ ووٚدُن، تیوٗتاہ بڑِ ووٚدُن، لشکرِ بوٗز سید الشہداء سُنٛد وَدُن۔ مرثی پرن علی اکبرس، دوٚپنس، میانہِ سحرٕ کہِ تارکہٕ، ہتا میانہِ کھسہٕ وٕنہِ تارکہٕ، کوٗتاہ جلدی لوٗساو۔ وُنی اوسُکھ کھوٚتمُت، وُنی لوٗساو۔ واے فان ژےٚ پتہٕ یتھ دُنیاہس۔ آہ حسین، امام حسین، یہِ فرصت مٔنٛزِم سٲری۔ وٲتۍ کربلا۔ دِژ حسن۔ وٲتۍ کربلا، دِژ اوٚنُکھ زیر شاہ سُنٛد نوٗر۔ تہو بالو تیٚلہِ کون گوٚو آلمس؟ زوٗن اوس واریاہ ورزبان تہو بالو۔ تیٚلہِ کون گوٚو آلمس؟ ییٚلہِ اوس امام اوش رٕژرس، دردِ لوگ جمع کران۔ گٔے اَکہِ اَکہِ نیران، گٔے اَکہِ اَکہِ۔ گٔے اَکہِ اَکہِ۔ آے مرگہٕ شاہ اکبرس وٲژ ییٚلہِ نوبت مرنس۔ تمہِ ساتہٕ گوٚٹ گوٚو منٛدِنٮ۪ن بیٖبن، گوٚٹ گوٚو۔ مرنٕنۍ سکھرو ییٚلہِ ییٚلہِ درٛاو مولا سُنٛد 18 وُہُر جوان، ژورِ وَتہِ آے، نیزٕ لٲیِکھ، خنجر لٲیِکھ، شمشیر لٲیِکھ، میون جان قۄربانس فرماونس، سزا دیُتُن، بابس کیٛاہ وفا دِیہِ؟ سبحان اللہ، سُہ 18 وُہُر جوان دِیہِ صدا یا ابتا، دِیہِ صدا یا۔ ہورٕ چھِنا پوٚترٕ مٲلۍ، یِمن انایا جناب علی اکبر سُنٛد جوان، دِیہِ صدا یا۔ چِدا سپنٕے اکبر، چِدا۔ امام حسین کیٛاہ کران فرمٲیش؟ آے چھم نہٕ یِوان وۄتھا، جناب زینبس فرماوان، چھم نہٕ یِوان وۄتھا، ونے کیٛاہ، ونے۔ بیٚنہِ چھم نہٕ یِوان وۄتھا۔ سٲری ؤنِو، یُس سخترو پتہٕ دود چھُ سٮ۪ٹھاہ۔ یا زینب، یا زینب، ؤنِو بیٚیہِ چھم نہٕ یِوان وۄتھا۔ ییٚتہِ آسن صاحبِ اولاد، ییٚتہِ آسن صاحبِ اولاد، تِمن یاد امام حسینُن حال۔ کیٛاہ کران فرمٲیش جناب زینبس؟ آ بیٚنہِ، تسلی دِمو جناب حسینس اتھ پترٕ دٲدِس۔ سٲری ونو لر کران، انت یا صدا سیدی شہدا۔ پیوٚو ہم کتہِ علی اکبرو، پیوٚو ہم کتہِ؟ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله. يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الہی عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق سید الشہداء علیہ السلام سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق شبہ پیغمبر علی اکبر علیہ السلام، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفایہِ کامل عاجل عطا۔ حج بیت اللہ، زیارت قبر پیغمبر، ائمۃ المعصومین کر اسہِ نصیب۔ شفاعت تِہُنٛد کر روزی۔ از نار جہنم دِ نجات، بہشت کر روزی۔ از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیدٲری تھاو قبول۔ اسہِ کر با تعزیداران و شیعیان ابا عبداللہ مشہور۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین، ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مؤمنین مؤمنات، یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث، یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا، یِمن جوانن خٲطرٕ، یِہنٛدِ ایصال ثواب خٲطرٕ یہِ مجلس آیہِ کرنہٕ۔ خداوندا، بحق جناب علی اکبر، تِم کرُکھ محشور با غلامان علی اکبر۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور، قبر تِہنٛز کر